نۄم چھِ زٕ گِلاس حظ۔ دۄشوٕنی اندر چھُ آب حظ۔ اَمہِ پتہٕ چھُس بہٕ تُلان یہِ چھِو حظ تُہۍ وٕچھان؟ یہِ آب چھُ اَسہِ زندگی۔ یہِ چھِ ضروٗرت زندگی خٲطرٕ۔ اَتھ ہیٚکیٛاہ کانٛہہ اِنکار کٔرِتھ؟ اور یہِ چھُ اِنسانَس چیوٚن حظ۔ وۄنۍ چھُس بہٕ تۄہہِ منٛز کٲنٛسہِ تہِ أکِس دعوت دِوان، تُہۍ یِیِو برونٛہہ کُن، یہِ گِلاس چیٚیِو۔ چیٚیہِ حظ کانٛہہ؟ سوال چھُ، کیٛازِ چیٚیہِ نہٕ کانٛہہ؟ أسۍ کیٛازِ چٮ۪مو نہٕ یہِ ترٛیش حظ؟ اہن حظ، کیٛازِ چٮ۪مو نہٕ ترٛیش؟ یہِ چھُنہٕ حظ چھُنہٕ خۄطبہٕ جُمعہ، تُہۍ کٔرِو کَتھ۔ یہِ گٔے گتلا پانی بنیو وۄنۍ یہِ۔ یہِ چھُ پیورسٹ فارم آف واٹر۔ یہِ چٮ۪مو أسۍ۔ مگر یہِ گوٚو پولیوٹڈ واٹر۔ یہِ چٮ۪مو نہٕ أسۍ۔ نوشن اکھ چھُ سانہِ سوسایٹی اندر، یا سانہِ وادی اندر خاص کر، ہے، تُہۍ کیٛازِ حظ چھِو نہٕ اتحادس کُن بُلاوان؟ اُمتس چھِ اتحادٕچ ضروٗرت۔ تُہۍ کیٛازِ چھِو فتنہٕ تُلان؟ اور اتحاد مراد کیٛاہ چھُ تِہنٛدِ نِش؟ عقیدٕ مہٕ کٔرِو بیان، صحیح عقیدٕ مہٕ ؤنِو کینٛہہ۔ تُہۍ ؤنِو لُکن نماز پٔرِو، تُہۍ ؤنِو لُکن نیک کامہِ کٔرِو، تُہۍ دِیِو خٲرس کُن لُکن دعوت۔ تہٕ مگر عقیدٕ، توحیٖد، شرکٕچ ضلالت، یہِ مہٕ کٔرِو لُکن بیان۔ یہِ چھِ تِژھٕے ہِش مثال۔ أکِس کیٖرِس اندر گوٚو ہوٗن حظ۔ اَمہِ پتہٕ آیہِ یِم اَتہِ کِس عالمس۔ ہتہٕ حظ، اَسہِ چھُ سورس آف واٹر یہِ کیوٗر، مگر اَتھ اندر حظ چھُ یِتھ پٲٹھۍ معاملہٕ، یہِ حظ چھُ گنٛدٕ گوٚمُت۔ أمۍ عالمن دیُت یِمن جواب، دوٚپنکھ، تُہۍ کٔڑِو اَمہِ منٛز، اَمہِ کیرِ منٛز سورُے آب نٮ۪بر۔ ییٚلہِ یِم آیہِ، یِمو کوٚڑ اَمہِ منٛز سورُے آب نٮ۪بر۔ مگر یِم آیہِ بیٚیہِ عالمس نِش۔ اَمہِ پتہٕ فرمووُکھ، وُنہِ نہ حظ چھُنہٕ سُہ آب صاف گژھان، اَسہِ حظ چھُ مُشُک وُنہِ یِوان۔ تۄہہِ ووٚنُکھ، تُہۍ گٔژھِو بیٚیہِ، تُہۍ کٔڑِو بیٚیہِ تَمہِ منٛز نٮ۪بر، یوٗت کال کیوٗر خۄشٕک گژھِ۔ ییٚلہِ یِم بیٚیہِ گٔے، یِمو کوٚڑ بیٚیہِ یہِ نٮ۪بر، یہِ گوٚو نہٕ بیٚیہِ صاف۔ یِم آیہِ بیٚیہِ واپس، یِمو کوٚر بیٚیہِ یِہوٚے سوال، دوٚپنکھ، تُہۍ کٔڑِو بیٚیہِ۔ ییٚلہِ وۄنۍ یِمو ترٛیٚیہِ لٹہِ تہِ کوٚڑ، ترٛیٚیہِ لٹہِ تہِ چھُ مُشُک یِوان۔ یِمن ووٚتھ یہِ عالم، تُہۍ کیٛاہ چھِو کران؟ دوٚپُن، ہتہٕ حظ، اَسہِ حظ گٔے قیامت، اَسہِ حظ کوٚڑ سورُے یہِ آب نٮ۪بر، ییٖتہن دۄہن کوٚڑ آب نٮ۪بر، مگر اَتھ منٛز نہ حظ چھُنہٕ یہِ مُشُک ژلان۔ دوٚپُن، ہوٗن کَتہِ اوٚن؟ نہ حظ، سُہ چھُ تٔتنٕے۔ یہی معاملہ ہے۔ شرکٕچ نجاست چھِ أنٛدرٕ اور دعوت چھِ یِوان دِنہٕ، ؤلِو أکِس پلیٹ فارمس پٮ۪ٹھ اتحاد کرو، اتفاق کرو۔ مگر یتھ ہوٗنِس یہِ مہٕ کٔڑِو نٮ۪بر، أسۍ ژھٕنو آب صاف کٔرِتھ۔ یہِ آب گژھِ صاف حظ؟ یورٕ چھِ آسان شیخ ظہوٗر شاہ المدنی حفظہ اللہ، سون ڈاکٹر صٲب چھُ آسان منظوٗر احمد حفظہ اللہ۔ اتھ کیٛاہ چھُ آسان پتہٕ؟ أسۍ چھِ وٕچھان معیار کیٛاہ چھُ لُکن ہُنٛد۔ مگر ہُہ شعلہ بیان خطیب، یُس پننیو یِمو اندازِ تکلم سۭتۍ، سحر بیٲنی سۭتۍ، لُکھ چھِ دپان، یُتھ ہیوٗ عٲلِم چھُ، شیخن چھِ ترٛاوان مشایخن أتنی، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چھِ رٹان۔ انجینئر مرزا ونان، دپان، یہِ اوس سٔتمہِ صدی ہُنٛد مولوی۔ اور ابن کثیرس ونان، یُتھ ہیوٗ مفسرٕے چھُنہٕ کانٛہہ۔ یہِ چھُنہٕ بِچارٕ پَیی، ابن کثیر کٔمۍ سُنٛد سٹوڈنٹ چھُ؟ المیہ ہے یہ، واللہ۔ جلال الدین سیوطی رحمہ اللہ لیکھان سیوطی، سیٖنہٕ سۭتۍ کران یا وا تا۔ اور پانس دپان، مےٚ چھِ تُہنٛدِ کھۄتہٕ زیادٕ ویڈیوز، تیٖژاہ چھَنہٕ تٔمِس کِتابَے۔ عجیٖب معاملہٕ۔ ییٚلہِ مےٚ اوترٕ یہِ درس دیُت اَتھ پٮ۪ٹھ، أہٕنٛدِس مُختصر، حالانکہ اَسہِ اوس تاریٖخٕکۍ اصوٗل حظ تَتٮ۪ن۔ بۄنہٕ کَنہِ چھِ 650 کمنٹس حظ۔ اکھ صاحب چھُ کران دعویٰ، دپان، ییٚمۍ سٕنٛدِس حقس منٛز زیادٕ کمنٹ چھُ، سُے چھُ حقس پٮ۪ٹھ۔ یعنی کمنٹ چھِ دلیٖل، کُس چھُ حقس پٮ۪ٹھ۔ اور اَکٲے کَتھ چھِ یِتھ پٲٹھۍ شیخ تہِ چھِ اَسہِ وَنان، ڈاکٹر منظوٗر صٲب تہِ، دَپان، وُنہِ چھِ آسان وُنہِ کینٛہہ وَننَے، ڈیمیج ہیز بین، یہِ چھُ کامن یِمَن notion, damage has been done. یہِ تہِ چھُ آسان یِمَن وَنُن۔ اب یہاں پہ ایک سوال ہے، بڑا اہم سوال ہے۔ أسۍ کیٛازِ ہٮ۪کو نہٕ قرآن و سنتس پنٕنۍ تعبیٖر کٔرِتھ؟ تُہۍ کیٛازِ چھِو وَنان نہ منہج سلف چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو وَنان صحابن ہُنٛد فہم چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو دَپان نہ سُے فہم چھُ معتبر یُس صحابہ، یُس سلفو ترٛوو، یُس خیر قرونس اندر اوس؟ ہم قرآن سے ہی پوچھیں گے۔ سورہ فاتحہ کٔژِ لٹہِ حض پران أسۍ؟ 17 رکعتن منٛز۔ اتھ پٮ۪ٹھ چھُنہٕ الحمدللہ اتفاق کہِ یہِ چھُ واجب سورہ فاتحہ۔ کم سے کم چھُنہ فرض رکعتن منٛز، 17 رکعتن منٛز أسۍ یہِ پران۔ أسۍ کیٛاہ حض پران اتھ منٛز؟ اہدنا الصراط۔ رۄبس چھِ أسۍ منٛگان، پروردگارا، اسہِ ہاو صراط مستقیم۔ امہِ پتہٕ گژھِ رب العالمین سوزُن اورٕ آیت، صراط القرآن والحدیث۔ سۄ گٔے وۄنۍ قرآن تہٕ حدیثٕچ وتھ، نیر رٔٹِو۔ یی گژھِ حض آسٕنۍ۔ اگر کانٛہہ صاحب نمازِ منٛز پرِ صراط القرآن والحدیث، أمِس آیے یہِ نماز؟ نمازٕے یوت آیہِ نہٕ کینٛہہ، أمۍ کوٚر کفر۔ أمۍ بدلٲے قرآنِ مجیدٕکۍ الفاظ۔ أمِس کیٛاہ چھُ پرُن تیٚلہِ؟ صراط الذین انعمت علیہم۔ اتٮ۪ن آیا اشخاص معتبر بناونہٕ کہِ صرف کتاب و سنت؟ میں آپ سے پوچھتا ہوں۔ صراط الذین انعمت علیہم، تِمن ہٕنٛز وتھ ہاو حض یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ عطا۔ گوٚو انعام جن پہ عطا ہو، وہ کیا ہے؟ وہ افراد ہے، وہ اشخاص ہے۔ ییٚتہِ ہیٚتہِ سیوٚدُے ونان صراط القرآن والحدیث۔ قرآن تہٕ حدیث چھُ لٔگِتھ، نیر گژھ سمجھو پانے۔ اتے ونان نہ انعمت علیہم، یِمن حض ژےٚ انعام کوٚرُتھ عطا۔ اور انعام یافتہ کون ہے؟ هم المفلحون، هم الصادقون۔ یِم چھِنہ اللہ تعالیٰ ہن دِژمٕژ یِم سرٹیفکیٹ؟ گوٚو سورہ فاتحس منٛزٕے چھِ أسۍ سمجھان منہج السلف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا أعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا إله العالمين. اللہ تعالیٰ سُنٛد فضل، ییٚمۍ اَسہِ یہِ توفیٖق دیُت اکھ طویٖل سفر کٔرِتھ یتھ خاص مجلس منٛز تۄہہِ روٗبروٗ گژھنس۔ تمام قٕسمٕکۍ حمد، شُکر تہٕ سپاس ٲسِن تٔمِس پروردگارس۔ درود و سلام بر ذات اقدس و اطہر سید الکائنات محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تسلیما۔ سٮ۪ٹھاہ مشکوٗر تہٕ ممنوٗن ییٚمہِ ادارُک معلم یُس کھنبلس اندر چھُ چلان، اور تمام تۄہہِ شیوٗخن ہُنٛد، پننٮ۪ن عزیٖزن ہُنٛد، اور طالبات تۄہہِ طلابن ہُنٛد، یِمو مےٚ دعوت دِژ اور مےٚ کوٚر لبیک، رۄب سٕنٛدِ فضلہٕ سۭتۍ ووتُس بہٕ تۄہہِ برونٛہہ کُنتھ حض۔ بہرحال، یہِ چھِ خاص اکھ مجلس اور تُہۍ چھِو خاص لُکھ۔ سیدنا امیر معاویہ رضی اللہ تعالیٰ عنہ چھِ حدیث بیان ہسا کوٚر رسول اکرم صلی اللہ علیہ وسلم، "من يرد الله به خيرا يفقهه في الدين۔" تُہۍ چھِو ماشاء اللہ تٔتھۍ اندر۔ اور تۄہہِ برونٛہہ کَنہِ بہٕ کَرٕ کینٛہہ اصوٗلی چیٖز بیان، کیٛازِ یہِ چھَنہٕ وۄنۍ عام عوامی مجلس کینٛہہ حض۔ یہِ چھِ علماہن ہٕنٛز، یہِ چھِ طلباہن ہٕنٛز، طالب علمن ہٕنٛز مجلس۔ لہذا یتھ منٛز کرو أسۍ اصوٗلی چیٖز بیان۔ یِتھ پٲٹھۍ میٲنۍ اوٚتام عزیٖز ٲسۍ ذِکِر کران کہِ ٲخٕر کیٛازِ چھِ یِم فِکرِ حملہٕ کران؟ کُنہِ ساتہٕ عقیٖدس پٮ۪ٹھ ڈاکہٕ ترٛاونُک مسلہٕ، کُنہِ ساتہٕ رسالتس پٮ۪ٹھ معاملہٕ۔ اور وۄنۍ وٕچھِو تُہۍ کینٛژھو ؤریو پٮ۪ٹھ یِم بالاجماع اہل سنہ والجماعتس متفقہ عقیدٕ چھُ کہِ صحابہ چھِ عدول اور تِہنٛدِس عدالتس پٮ۪ٹھ چھِ یِوان طعن کرنہٕ۔ وجہ کیٛاہ؟ انشاءاللہ أتھۍ ضمنس اندر کرو أسۍ کینٛہہ چیٖز عرض حض۔ اولاً، نۄم چھِ زٕ گِلاس حض۔ دۄشوٕنی اندر چھُ آب حض۔ اَمہِ پتہٕ چھُس بہٕ تُلان، یہِ چھِو حظ تُہۍ وٕچھان؟ یہِ آب چھُ اَسہِ زندگی، یہِ چھُ ضروٗرت زندگی خٲطرٕ۔ اتھ ہیٚکیٛاہ کانٛہہ اِنکار کٔرِتھ؟ اور یہِ چھُ اِنسانس چیوٚن حظ۔ وۄنۍ چھُس بہٕ تۄہہِ منٛز کٲنٛسہِ تہِ أکِس دعوت دِوان، تُہۍ یِیِو برونٛہہ کُن، یہِ گِلاس چیٚیِو۔ چیٚیہِ حظ کانٛہہ؟ سوال چھُ، کیٛازِ چیٚیہِ نہٕ کانٛہہ؟ أسۍ کیٛازِ چٮ۪مو نہٕ یہِ ترٛیش حظ؟ اہن حظ، کیٛازِ چٮ۪مو نہٕ ترٛیش؟ یہِ چھُنہٕ حظ چھُنہٕ خۄطبہٕ جُمعہ، تُہۍ کٔرِو کَتھ۔ یہِ گٔے گدلا پانی بنیو وۄنۍ یہِ۔ یہِ چھُ پیورسٹ فارم آف واٹر، یہِ چٮ۪مو أسۍ، مگر یہِ گوٚو پولیوٹڈ واٹر، یہِ چٮ۪مو نہٕ أسۍ۔ نوشن اکھ چھُ سانہِ سوسایٹی اندر یا سانہِ وادی اندر خاص کر، ہے، تُہۍ کیٛازِ حظ چھِو نہٕ اتحادس کُن بُلاوان؟ اُمتس چھِ اتحادٕچ ضروٗرت۔ تُہۍ کیٛازِ چھِو فتنہٕ تُلان؟ اور اتحاد مراد کیٛاہ چھُ تِہنٛدِ نِش؟ عقیدٕ مہ کٔرِو بیان، صحیح عقیدٕ مہ ؤنِو کینٛہہ۔ تُہۍ ؤنِو لُکن نماز پٔرِو، تُہۍ ؤنِو لُکن نیک کامہِ کٔرِو، تُہۍ دِیِو خٲرس کُن لُکن دعوت۔ تہٕ مگر عقیدٕ، توحیٖد، شرکٕچ ضلالت، یہِ مہ کٔرِو لُکن بیان۔ یہِ چھِ تِژھٕے ہِش مثال۔ أکِس کیٖرِس اندر گوٚو ہوٗن حظ۔ اَمہِ پتہٕ آیہِ یِم اَتہِ کِس عالمس۔ ہتہٕ حظ، اَسہِ چھُ سورس آف واٹر یہِ کیوٗر، مگر اَتھ اندر حظ چھُ یِتھ پٲٹھۍ معاملہٕ، یہِ حظ چھُ گنٛدٕ گوٚمُت۔ أمۍ عالمن دیُت یِمن جواب، دوٚپنکھ، تُہۍ کٔڑِو اَمہِ منٛز، اَمہِ کیرِ منٛز سورُے آب نٮ۪بر۔ ییٚلہِ یِم آیہِ، یِمو کوٚڑ اَمہِ منٛز سورُے آب نٮ۪بر۔ مگر یِم آیہِ بیٚیہِ عالمس نِش۔ اَمہِ پتہٕ فرمووُکھ، وُنہِ نہ حظ چھُنہٕ سُہ آب صاف گژھان، اَسہِ حظ چھُ مُشُک وُنہِ یِوان۔ تۄہہِ ووٚنُکھ، تُہۍ گٔژھِو بیٚیہِ، تُہۍ کٔڑِو بیٚیہِ تَمہِ منٛز نٮ۪بر، یوٗت کال کیوٗر خۄشٕک گژھِ۔ ییٚلہِ یِم بیٚیہِ گٔے، یِمو کوٚڑ بیٚیہِ یہِ نٮ۪بر، یہِ گوٚو نہٕ بیٚیہِ صاف۔ یِم آیہِ بیٚیہِ واپس، یِمو کوٚر بیٚیہِ یِہوٚے سوال، دوٚپنکھ، تُہۍ کٔڑِو بیٚیہِ۔ ییٚلہِ وۄنۍ یِمو ترٛیٚیہِ لٹہِ تہِ کوٚڑ، ترٛیٚیہِ لٹہِ تہِ چھُ مُشُک یِوان۔ یِمن ووٚتھ یہِ عالم، تُہۍ کیٛاہ چھِو کران؟ دوٚپُس، ہتہٕ حظ، اَسہِ حظ گٔے قیامت، اَسہِ حظ کوٚڑ سورُے یہِ آب نٮ۪بر، ییٖتہن دۄہن کوٚڑ آب نٮ۪بر، مگر اَتھ منٛز نہ حظ چھُنہٕ یہِ مُشُک ژلان۔ دوٚپُن، ہوٗن کَتہِ گوٚو وَنہٕ؟ دوٚپُن، نہ حظ، سُہ چھُ تٔتنٕے۔ یہی معاملہ ہے۔ شرکٕچ نجاست چھِ أنٛدرٕ اور دعوت چھِ یِوان دِنہٕ، ؤلِو أکِس پلیٹ فارمس پٮ۪ٹھ اتحاد کرو، اتفاق کرو۔ مگر یتھ ہوٗنِس یہِ مہ کٔڑِو وۄنۍ نٮ۪بر، أسۍ ژھٕنو آب صاف کٔرِتھ۔ یہِ آب گژھِ صاف حظ؟ اَمہِ پتہٕ چھُ دوٚیِم نوشن سانہِ سوسایٹی اندر، ہے، تۄہہِ مولویو تُلو فتنہٕ۔ تُہۍ مولوی چھِو أسۍ ڈالان۔ اکھ مولوی چھُ یِوان سٹیجس پٮ۪ٹھ، یہِ چھُ وَنان قرآن و سُنت چھُ یہِ۔ بیٛاکھ مولوی چھُ یِوان سٹیجس پٮ۪ٹھ، یہِ چھُ وَنان، نسا ہے، میونُے چھُ درست۔ عام عوام چھِ گژھان پریشان، وۄنۍ چھا یہِ مولوی درست کِنہٕ یہِ مولوی چھُ درست؟ أسۍ کیٛاہ کرو؟ اَسہِ ٲس مثال ییٚتٮ۪ن۔ أمۍ سٕے نفرس یُس یہِ وَنان چھُ، ہے، مولوی گژھن جہنمس، کیٛازِ یِموٕے تُل یَتھ قومس فتنہٕ۔ اَتھ چھِ کَتھ کُنہِ حدس تام صحیح تہِ حظ۔ مگر أمۍ سٕے پرٛژھو أسۍ، دَپوس، اَسہِ حظ تھٲیی ژےٚ زٕ گِلاس آب۔ یہِ چھُے پیورسٹ فارم آف واٹر، یہِ چھُے پولیوٹڈ واٹر۔ وَن حظ، ژٕ کۄس ترٛیش چٮ۪کھ؟ ژٕ چٮ۪کھا یہِ پیورسٹ فارم آف واٹر کِنہٕ ژٕ چٮ۪کھ یہِ پولیوٹڈ واٹر؟ یہِ کیٛاہ حظ وَنہِ اورٕ؟ یہِ چھُس یِوان سمجھ۔ یِہوٚے کتھ چھُ شیخ عمر بازمول حفظہ اللہ کران بیان، ییٚمہِ ساتہٕ تِم شرح چھِ کران ابن سیرین رحمہ اللہ سٕنٛدِس قولس، "ان ھذا العلم دین فانظروا عمن تأخذون"۔ امام احمد بن حنبل رحمہ اللہ سُنٛد قول انان، اور اَمہِ پتہٕ لیکھان، امام احمد بن حنبل رحمہ اللہ چھُ بیان کران، "الناس احوج الی العلم منهم الی الطعام والشراب"۔ لُکھ چھِ علمٕکۍ تیٖتیٛاہ محتاج، کھٮ۪نہٕ تہٕ چٮ۪نہٕ کھۄتہٕ زیادٕ۔ اَمہِ پتہٕ کٔر شیخن وضاحت، قال لأن الطعام والشراب يحتاج إليه في اليوم مرتين أو ثلاثة۔ أکِس اِنسانَس چھِ کھٮ۪ن چٮ۪نٕچ دۄہَس کۭتِس کالَس ضوٚرَتھ حظ؟ زٕ میٖل یا ترٛےٚ میٖل۔ مگر اَمہِ پتہٕ وَنان شیخ، "والعلم يحتاج إليه في كل وقت۔" أکِس اِنسانَس چھُ عقیٖدُک، شریعتُک یہِ علم ہمیشہِ ضروٗرت آسان۔ وۄنۍ گژھِ یہِ زیادٕ پرٛیارِٹی دیُن کھٮ۪ن چٮ۪نَس کِنہٕ علمَس حض؟ اب یہاں پہ ایک نقطہ سمجھ لیجیے آپ۔ وٕچھِو، ییٚتٮ۪ن کرو صرف اصوٗلی بحث حض۔ ییٚتٮ۪ن کرو نہٕ کُنہِ فروعاتس پٮ۪ٹھ کتھ کِہیٖنۍ، صرف اصوٗلن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ دیٖنُک معاملہٕ چھُ، دیٖن کِس معاملس منٛز چھِ اَسہِ زٕ چیٖز وٕچھِنۍ۔ اکھ گوٚو، مےٚ کِتھ پٲٹھۍ چھُ یہِ دیٖن رٹُن اور مےٚ کتٮ۪ن چھُ یہِ دیٖن رٹُن۔ مےٚ کتٮ۪ن چھُ یہِ دیٖن رٹُن؟ مےٚ کِتھ پٲٹھۍ چھُ یہِ دیٖن رٹُن؟ مےٚ کتٮ۪ن چھُ رٹُن؟ اتھ منٛز چھِ حض کٲنٛسہِ اختلاف؟ مصدر کیٛاہ چھُ دیٖنُک حض؟ کتاب و سنہ۔ اتھ پٮ۪ٹھ چھِ سٲری متفق۔ اہل سنہ والجماعہ چھِ سٲری اتفاق کران، یہِ دیٖن چھُ اَسہِ رٹُن کمن سرچشمن نِش، کمن مصدرن نِش، یُس کتاب و سنت چھُ۔ اتھ منٛز چھِ صرف پانٛژھ کیٹگری۔ پانٛژھ، یہِ کُن بہٕ اشارٕ کرٕ حض، پانٛژے چھِنہٕ زیادٕ چھِ، بہٕ کرٕ پانٛژن ہٕنٛز وقتہٕ کہِ قلت اعتبار اشارٕ، یِم اہل بدعہ چھِ۔ وٕچھِو، ییٚتٮ۪ن تھٲیزیو نہٕ تُہۍ یاد، اہل بدعہ مراد چھُ سون شاید، یِم فروعاتن اندر چھِ بدعہ کران۔ ییٚتٮ۪ن چھُ عقیٖدُک بدعہ مراد، ابتدٲیی طور۔ اتھ منٛز چھِ صرف اہل بدعہ نٮ۪بر۔ سُہ کرٕ بہٕ ذِکِر وٕنی، سُہ کِتھ پٲٹھۍ چھِ تِم نٮ۪بر حض۔ اور امہِ پتہٕ چھُ دوٚیِم اہم نۄقطہٕ، ییٚلہِ اَسہِ فِکرِ توٚر، اتفاق گوٚو، امہِ دیٖنُک مصدر چھُ کتاب و سنہ، تیٚلہِ چھُ وۄنۍ دوٚیِم سوال، یہِ دیٖن کِتھ پٲٹھۍ رٹو وۄنۍ؟ اکھ گوٚو کتٮ۪ن رٹو، یہِ پیورسٹ فارم آف واٹر کتہِ انو أسۍ؟ بیٛاکھ گوٚو پتہٕ وۄنۍ کِتھ پٲٹھۍ کرون استعمال، وۄنۍ کِتھ پٲٹھۍ رٹو أسۍ یہِ کتاب و سنہ؟ یِم چھِ زٕ اہم نۄقطہٕ۔ گۄڈٕنِکِس نۄقطس چھِ أسۍ ونان مصدر التلقی، مصدر التلقی۔ اور دوٚیمِس نۄقطس چھِ أسۍ ونان منہج التلقی۔ مصدر التلقی گوٚو یہِ دیٖن کتٮ۪ن رٹو، سرچشمہٕ کیٛاہ بنہِ امیُک، سورس کیٛاہ چھُ دیٖنُک، مصدر کیٛاہ چھُ دیٖنُک، سُہ گوٚو کتاب و سنہ۔ اور دوٚیِم نۄقطہٕ چھُ منہج التلقی، یہِ دیٖن کِتھ پٲٹھۍ رٹو أسۍ، کٕہٕنٛدِس فہمس پٮ۪ٹھ رٹو أسۍ، کٔمۍ سُنٛد فہم چھُ معتبر، کٔمۍ سٕنٛز انٹرپریٹیشن چھِ معتبر۔ کیٛاہ ہر کانٛہہ ایرا گیرا نتھو کھیرا وۄتھِ، یہِ لاگہِ قرآن و سنتس تعبیر بیان کرٕنۍ، یہِ لاگہِ کتاب و سنتس تفسیر بیان کرٕنۍ؟ یہِ چھُ بڑٕ اہم نۄقطہٕ حض۔ فی الحال کرو أسۍ گۄڈٕ مصدر التلقیٕچ کتھ۔ مصدر التلقیس منٛز یِم اہل بدعہ چھِ، یِمن سۭتۍ اَسہِ اصوٗلی اختلاف چھُ، پانٛژن کُن کرٕ بہٕ اشارٕ۔ الاول الروافض۔ کیٛازِ؟ روافضن سۭتۍ چھُ اَسہِ اختلاف اصوٗلی۔ یُس مصدر التلقی چھُ، یہِ چھُ دیٖنُک اساس۔ یِم چھِ أتھۍ سۭتۍ اَسہِ اختلاف کران۔ یِمن نِش چھنہٕ صحابن ہٕنٛز مرویات، روایات معتبر۔ کیونکہ العیاذ باللہ، روافضن نزدیک چھُ، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم انتقال کوٚر، امہِ پتہٕ روٗدۍ چند صحابہ ایمانس پٮ۪ٹھ، باقی سپدے العیاذ باللہ، اعاذنا من ذلک، تِم سپدے مرتد۔ یعنی نعوذ باللہ، یِمو تِم مرتد دِتۍ قرار، اور پھر ان کے ذریعے سے جو دین آیا، سُہ بنیو پانے مشکوک۔ ان کے ساتھ ہمارا اصولی اختلاف ہے، کیونکہ یِم چھِنہٕ حدیث یا سنہ، یِم چھِنہٕ معتبرٕے زانان، کیونکہ کہتے ہیں یہ کن کی مرویات ہے؟ صحابہ کی، اور صحابہ ہمارے نزدیک، ان کے نزدیک العیاذ باللہ وہ مرتد ہو گئے، لہذا ہم ان سے دین۔ یہِ گوٚو اصولی اختلاف کمن سۭتۍ حض؟ روافضن سۭتۍ۔ دوٚیِم طبقہٕ، تِم گٔے معتزلہ۔ یِم کم گٔے حض؟ چاہے جدید یا چاہے قدیم، یِمو نِش چھُ اَسہِ یاد تھوٚومُت، یِم چھِ کتاب و سنتس کران تاویل عقلہِ سۭتۍ۔ مگر حقیقت چھِ، یِمن نِش چھُ اصل معیار عقل۔ پتہٕ چھِ یِم کتاب و سنتس تراوان عقلہِ ہٕنٛدِس ترازوس پٮ۪ٹھ۔ اگر کتاب و سنت چھِ اتھ عقلہِ ہٕنٛدِ ترازو مطابق یِوان، اتھ معیارس پٮ۪ٹھ وُتران، یِم چھِ سُہ مانان۔ اگر نہٕ مثلاً یہِ یی نہٕ اتھ ترازوس پٮ۪ٹھ کِہیٖنۍ، یِم چھِ تِژھ تاویل یا تمہِ آیہِ انٹرپریٹیشن کران، تاکہِ یہِ گژھِ گژھُن عقلہِ موافق۔ یہِ آو حض یہِ نۄقطہٕ سمجھ؟ یعنی معتزلہ یِم چھِ، یِمن نِش چھِ مقدم عقل۔ پتہٕ چھِ یِم نصوص کران پیش اتھ عقلہِ پٮ۪ٹھ۔ اگر یِم نصوص عقلہِ ہٕنٛدِس معیارس پٮ۪ٹھ وُترے، یِم چھِ کران یہِ ایکسپٹ۔ اور اگر نہٕ یِم نصوص عقلہِ ہٕنٛدِس معیارس پٮ۪ٹھ، یا کرن یِم دور کی تاویلات، باطل انٹرپریٹیشن، یا کرن یِم تمہِ آیہِ تقسیٖم، یِم بناون اتھ، ییٚمِچ نہٕ پتہٕ استعمالٕچ ضروٗرتٕے چھِ۔ جیسے انہوں نے ہی تقسیم کی ہے حدیث دۄن قٕسمن منٛز، متواتر و احاد۔ نتہٕ ٲس نہٕ یہِ تقسیٖم کٔرمٕژ اہل السنہ والجماعتن، یہِ ٲس نہٕ سانیو سلفو یہِ تقسیٖم، مگر پتہٕ کٔر تِمو یہِ ایٚکسیپٹ۔ یِمو کیازِ کوٚر متواتر تہٕ احادن منٛز حدیث تقسیٖم؟ تِکیازِ یِمن باسیو، یِمن سانٮ۪ن عقیٖدن پٮ۪ٹھ زد چھُ پٮ۪وان، سُہ چھُ زیادٕ کمو حدیثو سۭتۍ پٮ۪وان؟ احاد حدیثو سۭتۍ۔ یِمو دوٚپ، متواتر حدیث رٹو اور احاد چھُ آسان ظنی۔ یہِ چھا یِوان نقطہٕ سمجھ؟ تُہۍ چھِو الحمدللہ ماشاء اللہ سٲری۔ لہذا چھُس بہٕ توے یِم ٹرمہٕ کران استعمال۔ یِم چھِ ونان، یُس متواتر چھُ، یہِ چھُ آسان قطعی دلیل، اور یُس حدیث چھُ، احاد حدیث، یہِ چھُ آسان ظنی دلیل۔ اور ظنی دلیل چھَنہٕ یِمن نِش حجت، یِمن نِش کیٛاہ چھُ حجت؟ قطعی دلیل۔ اور وٕچھِو تُہۍ کۭتیاہ یِم اَسہِ صفاتن پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن پٮ۪ٹھ، یِم زن خبرِ احاد سۭتۍ چھِ ثٲبت، تِم گٔے سٲری غٲر معتبر۔ سُہ مۄکلیو سورُے تیٚلہِ حض۔ یہِ چھُ دوٚیِم طبقہٕ، یِمن سۭتۍ اَسہِ اصوٗلی اختلاف اہل سنہ والجماعتس۔ اور ترٛیٚیِم طبقہٕ چھُ، سُہ گوٚو طوائف صوفیہ۔ یِمن نِش کیٛاہ چھُ سورس؟ یِم چھِ ونان، اکھ گٔے شریعت، بیٛاکھ گٔے طریٖقت۔ أسۍ چھِ طریٖقت وٲلۍ۔ اور طریٖقت کیٛاہ چھُ یِمن نِش؟ دَپان، اَسہِ نِش ہسا چھُ سورس کشف، الہام، ذوق، ہاں، یا علمِ لدنی۔ اور علمِ لدنی کیٛاہ چھِ یِم سمجھان؟ دلیل کیٛاہ چھِ یِم دِوان؟ دَپان، علمِ لدنی ہسا چھُنہٕ کِتابو پٮ۪ٹھ منتقل گژھان کینٛہہ، یہِ چھُ گژھان سیٖنہٕ پٮ۪ٹھ سیٖنَس کُن منتقل۔ اَتھ چھُ لگان واے فاے کنیکشن، ہاں، ہاٹ سپاٹُک۔ یہِ چھُ سیٖنہٕ پٮ۪ٹھ گژھان منتقل بیٚکِس سیٖنَس کُن۔ اور یہِ چھُنہٕ سارنٕے آسان، یہِ چھُ خاصن آسان۔ اَتھ چھِ أسۍ وَنان علمِ لدنی۔ اور دلیل کیٛاہ چھِ؟ دلیل چھِ، ییٚمہِ ساتہٕ جبریٖل آو علیہ الصلوۃ والسلام، أمۍ ووٚن غارِ حراس اندر رسول اکرم صلی اللہ علیہ وسلم، اقرأ، پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ مشہوٗر روایت، ما انا بقارئ۔ پتہٕ دیُت جبریٖلن، کوٚر نالہٕ موٚت رسول اکرم صلی اللہ علیہ وسلمس، فرمووُن، اقرأ باسم ربک الذی۔ ییٚمہِ ساتہٕ ہسا گوٚو یہِ علمِ لدنی کُکُن منتقل وۄنۍ۔ اور امہِ پتہٕ چھِ یِمن نِش بیٛاکھ اکھ ٹرم بڑٕ اہم، ولایت تہٕ نبوت۔ خضر علیہ الصلوۃ والسلامس متعلق چھِ یہِ ونان، یُس خضر علیہ السلام اوس، یہِ اوس ولی۔ گۄڈٕنیُک چیٖز چھُ، یہِ چھُ مختلف فی مسئلہٕ۔ اور یہِ کُن زیادٕ راجح اور اقرب الی الحق، سُہ چھُ کہِ خضر علیہ السلام اوس پیغمبر۔ لیکن انہوں نے کہا کہ وہ ولی تھے۔ اور امہِ پتہٕ کوٚرُکھ امہِ پتہٕ اثبات یِتھ پٲٹھۍ، استدلال یِتھ پٲٹھۍ، یُس خضر علیہ السلام اوس، أمِس ٲس طریٖقتس پٮ۪ٹھ نظر، أمِس ٲس بٲطنس پٮ۪ٹھ نظر، أمِس اوس علمِ لدنی، موسیٰ علیہ السلامس اوس ظٲہری علم۔ اور لہذا ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ خضر علیہ الصلوۃ والسلام سُنٛد علم اوس موسیٰ سٕنٛدِ کھۄتہٕ زیادٕ، گوٚو علمِ لدنیَس چھُ زیادٕ ویلیو آسان کَمہِ کھۄتہٕ؟ علمِ ظٲہری کھۄتہٕ، یُس تُہۍ کتاب و سنت منٛز چھُو حٲصِل۔ اور بیٛاکھ حدیث چھِ یِم دِوان دلیل، صحیح مسلمس اندر چھِ حدیث، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ و ارضاہ کران بیان، حفظت من رسول اللہ صلی اللہ علیہ وسلم وعاءین۔ مےٚ کٔرۍ پیغمبر کریم علیہ الصلوۃ والسلام نِش علمٕکۍ کٔژ بانہٕ حٲصِل؟ أکِس تُل مےٚ ٹھانٛڈ، اگر بہٕ بیٚکِس علمہِ کِس بانس ٹھانٛڈ تُلہٕ، تُہۍ کیٛاہ ژٔٹِو مےٚ؟ یہِ ہسا اوس یِہوٚے علمِ لدنی۔ اس طرح کے باطل تاویلات، باطل دلائل، مفہوم سے ہٹ کے یا پنٕنۍ انٹرپریٹیشن، پھر یہ ثابت کرتے کہ ولایت چھِ افضل نبوت کھۄتہٕ۔ العیاذ باللہ۔ یِم چھِ طوائف صوفیہ۔ اور ان کے پاس کشف ہے، ان کے پاس الہام ہے، ان کا وہ، یہ کہتے ہیں، ذوق یا پرٹیکولر سا ذکر، جیسے معروف سُہ روایت چھِ، ییٚمہِ ساتہٕ مصنف، جو کتاب ہے حدیث کی، امام عبدالرزاق رحمہ اللہ کی، یِم ٲسۍ درس دِوان مسجد اندر، أتی چھُ اکھ صاحب اتھ مسجد ہٕنٛدِس کوٗنس منٛز بِہِتھ۔ أمِس آو اُہُنٛد سٹوڈنٹ، دوٚپمَس، ہے وۄتھ حض، ییٚتٮ۪ن حض چھُ چلان وٕنکیٚنَس درس، تُہۍ بوٗزِو درس۔ یہِ ووٚتھُس، درس کُس دِوان؟ أمِس اوس بیبِس منٛز کَلہٕ۔ أمۍ تُل کَلہٕ تھوٚد، دوٚپنَس، درس کُس دِوان؟ دوٚپنَس، درس چھُ دِوان مصنف، یُس زَن مصنف ییٚمہِ سٕنٛز کِتاب چھِ، شیخ عبدالرزاق رحمہ اللہ، یہِ چھُ محدث۔ دوٚپنَس، بہٕ چھُس وٕنکیٚنَس ڈائریکٹ کنٹیکٹ رزاقَس سۭتۍ۔ تُہۍ چھِو عبدالرزاقَس نِش بوزان، مےٚ چھُ رزاقَس سۭتۍ کنٹیکٹ۔ یِمَن سۭتۍ چھُ اَسہِ اصوٗلی اختلاف۔ اور ترٛیٚیِم، ژوٗرِم، تِم گٔے نیچرلسٹس۔ یِم دَپان، أسۍ حض چھِ فطرت مانان، أسۍ حض چھِ وَنان نیچر۔ اور اَمہِ پَتہٕ کیٛاہ کوٚر یِمو انٹرپریٹیشن یِمن نصوصن؟ جیسے اس میں ایک بڑا نام سر سید احمد خان کا ہے۔ ییٚمہِ ساتہٕ تُہۍ تِہُنٛد تفسیٖر پٔرِو، ییٚتٮ۪ن ملکن ہُنٛد تذکرٕ چھُ یِوان یا ییٚتٮ۪ن شیطان سُنٛد تذکرٕ چھُ یِوان، تۄہہِ چھا پتہ یہِ کیٛاہ چھِ تَتھ کران انٹرپریٹیشن؟ دپان ملک ہسا گٔے پازِٹِو انرجی اور یُس یہِ شیطان چھُ، یہِ ہسا گٔے نیگیٹِو انرجی۔ غیب کٮ۪ن سارنٕے چیٖزن انکار۔ کیوں؟ تِکیٛازِ غیب ما چھِ نیچر والٮ۪ن یِوان کاڑٮ۪ن منٛز کِہیٖنۍ، یِم چھِنہٕ میٹافزکس مانان، یِم چھِ دپان فزیکل ہٲیِو اَسہِ۔ اور یِمن لٲج کتاب و سنتس یِژھ تاویل کرٕنۍ، یِژھ تعبیر کرٕنۍ، تاکہ یہِ گژھِ نیچرس موافق بنٕنۍ۔ اور امہِ پتہٕ چھِ یِم ونان غیب چھُنہٕ کٕہٕنۍ چیٖز۔ اور اگر وۄنۍ غیبی یِم معاملات چھِ کتاب و سنتس منٛز، تتھ چھِ تِژھٕے انٹرپریٹیشن یِم کران۔ جیسے ملکن چھِ ونان پازِٹِو انرجی اور شیطانس چھِ ونان نیگیٹِو انرجی۔ گوٚو یِمن سۭتۍ چھُ اَسہِ اصولی اختلاف، کیونکہ یہ مانتے ہیں فطرت، ہے یہِ فطرت وَنہِ۔ بہرحال تتھ پٮ۪ٹھ تہِ چھُ پتہٕ سوال، فطرت کیٛاہ چھُ، فطرت کُس کرِ ڈِفاین؟ اور پوٗنٛژِم، تِم گٔے منکرین حدیث، یا جن کو ہم کہتے ہیں جدت پسند، اس میں دونوں گروپ آئیں گے، ماڈرنسٹس۔ آز تام چھُنہٕ کٲنٛسہِ گروہن دعویٰ کوٚرمُت، أسۍ نہ سا چھِنہٕ قرآن و سنت مانان۔ چاہے آپ اشاعرہ کو لے لیجئے، چاہے آپ معتزلہ کو لے لیجئے، چاہے آپ جہمیہ کو لے لیجئے، چاہے آپ خوارج کو لے لیجئے، یِم تہِ گمراہ کُن فرقہٕ چھِ، ساروی چھُ پنُن مدلول، ییٚمہِ پٮ۪ٹھ تِم استدلال چھِ کران، کیٛاہ حض بنوومُت؟ کتاب و سنت۔ منکرین حدیث مانی نہٕ، بہٕ چھُس نہٕ حدیث مانان۔ یہ کبھی نہیں کہے گا۔ تیٚلہِ کِتھ پٲٹھۍ چھُ یہِ منکر حدیث؟ یہ کِتھ پٲٹھۍ چھُ منکر حدیث؟ یہ کچھ حدیثوں کو مانتا ہے، لیکن کینٛژن حدیثن چھُ دپان، مےٚ چھِنہٕ یِم عقلہِ منٛز وسان، عقل چھَنہٕ مانان یِمن چیٖزن کِہیٖنۍ۔ یا اَسہِ کیٛاہ پتہ چھِ، اَسہِ تام ووت یہِ ثبوت اعتبار برابر کِنہٕ کِہیٖنۍ۔ جیسے آپ دیکھیں گے، ایسے بھی مفسرین اٹھے ہیں، انہوں نے رجم کا انکار ہی کر دیا۔ اللہ بچٲیِن، بہٕ وَنہٕ منکر حدیث، مگر دعوت چھُ اُکُن یِوان، شروعات چھُ اُکُن گژھان۔ آپ جب صحیح بخاری، صحیح مسلم کے احادیث پر اس طرح اعتراض کرتے ہیں، تُہۍ چھِو وَنان، نہ، رجم چھُنہٕ، قرآنن ہسا ووٚن صرف 100 کوڑٕ، لہذا چاہے سُہ بدکار مرد آسہِ، خاندرٕ وول یا انہور آسہِ، صرف چھِ کٔژ کوڑٕ لایِنۍ، رجم چھُنہٕ کرُن۔ اور اسی طرح سے جدت پسند ہے، ماڈرنسٹس۔ ماڈرنسٹ کیٛاہ چھِ وَنان؟ ماڈرنسٹ چھِ وَنان، دَپان یُس یہِ دیٖن چھُ، مصدر چھُ کتاب و سنہ، مگر سنت چھُنہٕ توٚگمُت آز تام تۄہہِ ڈِفاین کرُن کِہیٖنۍ۔ سنت کس کو ہم کہیں گے؟ یہ کہتے ہیں سنت چھُ سُے یُس سیدنا ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ آو اور یُس تواتر عملی سۭتۍ ثٲبت چھُ، یتھ پٮ۪ٹھ اجماع صحابہ چھُ۔ تۄہہِ چھا یِوان سمجھ بہٕ کون چھُس وَنان؟ بہٕ کون وَنان؟ زور پہمتھ حض۔ بارک اللہ فیک۔ یِمن آو سمجھ حض۔ جاوید احمد گامدی۔ اس پہ انشاءاللہ کسی اور مجلس میں ہم رد کریں گے۔ مگر یِم جدت پسند تہِ چھِ تمہِ آیہِ تاویل تہٕ تعبیر کران نصوصن، تاکہ یُس دیٖن چھُنہٕ امیُک اکثریت حصہٕ، یہِ گژھِ گژھُن، یہِ گژھِ نہٕ ایپلیکیبل بنُن کینٛہہ۔ یہ کہتے ہیں وہی سنت بنے گا جو سیدنا ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ کنٹینیو رسول اللہ صلی اللہ علیہ وسلمس تام، اور امہِ پتہٕ یتھ پٮ۪ٹھ تواتر عملی آسہِ، یعنی اُمتن آسہِ سُہ عملی سۭتۍ کوٚرمُت، گوٚو قولی چھُنہٕ أمِس نِش سنت۔ أسۍ کتھ چھِ ونان حدیثس؟ قول بھی، نعم، فعل بھی، تقریر بھی۔ گوٚو أمۍ کٔڑۍ زٕ چیٖز نٮ۪برٕے تیٚلہِ۔ أمۍ کوٚڑ قول تہِ نٮ۪بر، أمۍ کوٚڑ تقریر تہِ نٮ۪بر۔ أمۍ دوٚپ صرف تِم افعال، یِم افعال تواتر سان، سٲری افعال نہٕ کینٛہہ، یِمن تواتر چھُ، یعنی یِمو تیٖتیو افرادو چھِ عمل کٔرمٕژ، یتھ پٮ۪ٹھ اکھ جمع غفیر چھُ آسان افرادن ہُنٛد، زٔنی سۭتۍ نہٕ کینٛہہ۔ اور پتہٕ تہِ ووٚنُن یتھ پٮ۪ٹھ اجماعی صحابہ آسہِ۔ اب آپ بتائیے، حالانکہ یہِ شخص چھُ پننٮ۪ن اصوٗلن ہٕنٛز مخالفت کران۔ جیسے داڑھی کا مسئلہ ہے، داڑھی کا مسئلہ یہ سیدنا ابراہیم سے چلا آ رہا ہے علیہ الصلوۃ والسلام، اور یہ روٗد برابر رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو زمانہ جہالتس منٛز تہِ عرب ٲسۍ حض دٲڑ تھاوان، عرب ٲسۍ دٲڑ تہِ تھاوان، صرف ٲسۍ نہٕ مجوٗس تھاوان کِہیٖنۍ، تٔتھۍ آو وننہٕ کہِ یِمن کٔرِو سا مخالفت۔ اور یہِ چھُ روٗدمُت تواتر عملی سان آز تام، سلفو پٮ۪ٹھ خلفن تام۔ لیکن کیا کہتے ہیں مجدد دین؟ کہتے ہیں کہ داڑھی، اس کی کوئی شرعی حیثیت، بس ایک تہذیبی روایت ہے، مسلمانوں نے تہذیب میں ایک روایت لے لی ہے۔ دوپٹے کا مسئلہ ہے، أکِس خاتوٗنہِ اوڑنی، اکھ مٔٹ ژادر کلس پٮ۪ٹھ، کیا کہتے ہیں؟ کہتے ہیں بس تہذیبی روایت ہے۔ حالانکہ یہِ چھُ روٗدمُت برابر، اس کی اگر أہنٛز یہِ ڈیفینیشن أسۍ مانو، سیدنا ابراہیمس پٮ۪ٹھ علیہ الصلوۃ والسلام تا رسول اللہ۔ صلی اللہ علیہ وسلمس تام، بلکہ امہِ پتہٕ تہِ روٗد اتھ پٮ۪ٹھ تواتر عملی۔ یِم زن سانہِ خواتین آسہٕ، تِم آسہٕ ہمیشہِ ییٚلہِ تِم گرِ نٮ۪بر ٲسۍ نیران، وہ اپنا سر بھی چھپاتے تھے، وہ اپنا چہرہ بھی چھپاتے تھے، وہ اپنا ہاتھ بھی۔ أمۍ ووٚن اگرے اختلاف کرِ ہا نا، گنجٲیش ٲس، دپہِ ہے بُتھ تہٕ اتھ نسا چھُنہٕ سترس منٛز۔ گوٚو اتھ منٛز چھُ علماءن اختلاف، لیکن آپ کو معلوم ہے کہ راجح کیا ہے۔ لیکن مس چھُ تمام علماء کرامو دیُتمُت متفقہ طور، یہِ کتھ منٛز چھُ یِوان؟ یہِ سترس منٛز یِوان۔ یہ صاحب اپنے اصول کی ہی مخالفت کرتا ہے۔ اور بھی بہت ساری چیزیں ہیں، کسی اور مجلس میں اس کا مواکبہ کریں گے۔ یِم چھِ تِم پانٛژھ، یِمن سۭتۍ اَسہِ اصوٗلن اندر چھُ اختلاف۔ یِم چھِ اہل بدعہ۔ کیونکہ مصدر تلقی جو ہے کتاب و سنہ، یہ مانتے ہیں، لیکن جو یہ مفہوم لیتے ہیں کتاب و سنہ کا، وہ حقیقی مفہوم، تتھ چھِ یِم انٹرپریٹیشن کران۔ یہِ گوٚو گۄڈٕنیُک نۄقطہٕ۔ دوٚیِم نۄقطہٕ، سُہ گوٚو منہج تلقی۔ یعنی یہِ توٚر اَسہِ فِکرِ کہِ دیٖنُک آگُر کیٛاہ چھُ، شریعتُک آگُر کیٛاہ چھُ، سرچشمہٕ کیٛاہ چھُ، سُہ چھُ کتاب۔ مگر اب آپ دیکھ لیجئے، ہر ایک کہے گا کتاب و سنت۔ سُہ دی دلیل کمہِ پٮ۪ٹھ حض؟ کتاب و سنت۔ اب آپ اس کو کہیں گے، بتائیے آپ کا فہم کیا ہے، آپ اس کتاب و سنت کو کس فہم پر سمجھتے ہیں؟ ژےٚ کیٛاہ منہج چھُ یہِ کتاب و سنت سمجھنس؟ اکھ صاحب چھُ، میں اس کو انعام دوں گا جو اس کا نام بتائے گا پھر۔ کہتے ہیں، اسہِ کیٛاہ ضروٗرت چھُ؟ 1400 ؤری یِمن قبرن اندر گوٚو، اسہِ چھُ تِہُنٛد فہم رٹنٕچ ضروٗرت۔ اسہِ چھِ جدیٖد حالات، اسہِ تگہِ نا پننہِ عقلہِ سۭتۍ یِم کتاب و سنتٕکۍ نصوٗص فٹ کرٕنۍ؟ وۄنۍ یہِ کُس صاحب ونان؟ نہیں، نہیں۔ ہے، کسی نے کہا یہاں پہ؟ جزاک اللہ خیرا، یِمن حض چھِ میانہِ طرفہٕ انعام۔ تۄہہِ دِمہٕ بہٕ انعام حض، ماشاء اللہ۔ راشد شاہ صٲب۔ واللہ تعالیٰ اعلم۔ یمکن۔ اس کی کتاب اگر پڑھیں گے نا، ادراک زوال امہ یا لس کم فوق، اگر کٲنٛسہِ آسہِ پٔرمٕژ۔ کہتے ہیں ہمیں صحابہ کی یہ جو ان کی تعبیر یا تشریح یا تفہیم ہے، اس کی ضرورت نہیں ہے۔ اسہِ کمِچ چھِ ضروٗرت؟ اسہِ چھِ ضروٗرت، اسہِ چھُ وٕنکیٚنس، اسہِ چھِ پنٕنۍ حالات، نوٚمن حالاتن منٛز کِتھ پٲٹھۍ کرو أسۍ کتاب و سنہ اپلائی؟ ہم اپنی عقل سے کرتے ہیں۔ البتہ جو انجینئر کا مسئلہ ہے، اس پہ تو الحمدللہ بہت بڑا بیان بھی آیا، اور اسہِ چھُ پگہٕے تٔمِس پٮ۪ٹھ بیان، جو ان کے گلے کا تعویذ ہے، 24/18۔ اس کا تو کل ہی ہمارا ایک الحمدللہ بڑا پروگرام ہے، وہاں ہم بتائیں گے کہ اس کی علمی حیثیت کیا ہے اور اس نے کس طرح صحابہ کو مشکوک قرار دیا، کن روایت کی بنیاد پر۔ منہج تلقی چھُ بڑا اہم حض۔ کُس فہم چھُ معتبر؟ اب آپ بھی سوال کر سکتے ہیں، سننے والے مجھے سوال کر سکتے ہیں، ژٕ وَن تہٕ حض، اگر قرآن و سنت چھِ سانہِ خٲطرٕ مصدر، أسۍ کیٛازِ ہٮ۪کو نہٕ قرآن و سنت پانہٕ سمجھِتھ؟ آپ کیوں کہتے ہو کہ اس کے لیے ایک انٹرپریٹنگ کمیونٹی ہونی چاہیے؟ جو انٹرپریٹنگ کمیونٹی ان جو شرعی احکام ہے، تِم ہٮ۪کن تِمن تعبیر اور تفہیم بیان کٔرِتھ۔ کانٛہہ ایرا گیرا کیٛازِ ہیٚکہِ نہٕ قرآن مجید سمجھِتھ؟ جیسے قرآن کا دعویٰ ہے، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ۔ قرآن وَنان پانے، بہٕ چھُس ذِکرِ خٲطرٕ آسان، لہذا کون ہے جو اس پہ تدبر کرے؟ تُہۍ کیٛازِ چھِو وَنان نہ، اتھ گژھِ آسٕنۍ انٹرپریٹنگ کمیونٹی جو قرآن کے احکام کی تعبیر اور تشریح کرے؟ اصول فقہ کیٛازِ أسۍ پران؟ مقصد کیا ہے؟ اصول حدیث کیوں پڑھتے ہیں ہم؟ اصول تفسیر کیوں پڑھتے ہیں؟ أسۍ کیٛازِ یِم علوم، بلاغہ کیٛازِ أسۍ پران؟ نحو کیٛازِ أسۍ پران؟ صرف کیٛازِ أسۍ پران؟ اتھ چھُ سورُے تعلق، یُس کتاب و سنتٕکۍ احکام چھِ، یِمن کِتھ پٲٹھۍ کرو أسۍ تعبیر، کتھ طریقس پٮ۪ٹھ کرو أسۍ تعبیر۔ اب یہاں پہ ایک سوال ہے، بڑا اہم سوال ہے۔ أسۍ کیٛازِ ہٮ۪کو نہٕ قرآن و سنتس پنٕنۍ تعبیر کٔرِتھ؟ تُہۍ کیٛازِ چھِو ونان نہ منہج سلف چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو ونان صحابن ہُنٛد فہم چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو دپان نہ سُے فہم چھُ معتبر یُس صحابہ، یُس سلفو ترٛوو، یُس خیر قرونس اندر اوس؟ ہم قرآن سے ہی پوچھیں گے۔ سورہ فاتحہ کٔژِ لٹہِ حض پران أسۍ؟ 17 رکعتن منٛز۔ اتھ پٮ۪ٹھ چھُنہٕ الحمدللہ اتفاق کہِ یہِ چھُ واجب سورہ فاتحہ۔ کم سے کم چھِنہ فرض رکعتن منٛز، 17 رکعتن منٛز أسۍ یہِ پران۔ أسۍ کیٛاہ حض پران اتھ منٛز؟ اہدنا الصراط، رۄبس چھِ أسۍ منٛگان، پروردگارا، اسہِ ہاو صراط مستقیم۔ امہِ پتہٕ گژھِ رب العالمین سوزُن اورٕ آیت، صراط القرآن والحدیث۔ سۄ گٔے وۄنۍ قرآن تہٕ حدیثٕچ وتھ، نیر رٔٹِو۔ یی گژھِ حض آسٕنۍ۔ اگر کانٛہہ صاحب نمازِ منٛز پرِ صراط القرآن والحدیث، أمِس آیہِ یہِ نماز؟ نمازٕے یوت آیہِ نہٕ کینٛہہ، أمۍ کوٚر کُفر، أمۍ بدلٲے قرآنِ مجیدٕکۍ الفاظ۔ أمِس کیٛاہ چھُ پرُن تیٚلہِ؟ صراط الذین انعمت علیہم۔ اتٮ۪ن آیا اشخاص معتبر بناونہٕ کہِ صرف کتاب و سنت؟ میں آپ سے پوچھتا ہوں۔ صراط الذین انعمت علیہم، تِمن ہٕنٛز وتھ ہاو حظ، یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ عطا۔ گوٚو انعام جن پہ عطا ہوا، وہ کیا ہے؟ وہ افراد ہے، وہ اشخاص ہے۔ ییٚتہِ ہیٚتہِ سیوٚدُے وَنہٕ صراط القرآن والحدیث۔ قرآن تہٕ حدیث چھُ لٔگِتھ، نیر گژھ سمجھو پانے۔ اَتے وَنہٕ نہ انعمت علیہم، یِمن حظ ژےٚ انعام کوٚرُتھ عطا۔ اور انعام یافتہ کون ہے؟ هم المفلحون، هم الصادقون۔ یِم چھِنہ اللہ تعالیٰ ہن دِژمٕژ یِم سرٹیفکیٹ؟ گوٚو سورہ فاتحس منٛزٕے چھِ أسۍ سمجھان منہج السلف۔ اور دوٚیِم آیت بینہ، رۄب کران بیان سورہ بقرہ آیت نمبر 117، فَإِنْ آمَنُوا بِمِثْلِ مَا، ییٚلہِ تُہۍ تِتھ پٲٹھۍ ایمان أنِو یِتھ پٲٹھۍ یِمو ایمان اوٚن، فَقَدِ اهْتَدَوْا، تیٚلہِ میلِو تۄہہِ ہدایت، تیٚلہِ چھِو تُہۍ راہِ راستس پٮ۪ٹھ۔ ییٚتٮ۪ن کیٛاہ گژھِ رۄب وَنُن؟ ایمان أنِو کتاب و سنتس پٮ۪ٹھ، پتہٕ کٔرِو پنُن فہم استعمال، تیٚلہِ میلِو ہدایت۔ مگر رۄبن کیٛاہ ووٚن ییٚتٮ۪ن؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ییٚلہِ تِتھ پٲٹھۍ ایمان أنِو یِتھ پٲٹھۍ یِمو ایمان اوٚن، تیٚلہِ میلِو راہِ راست۔ گوٚو یہِ نص قرآنٕچ چھِ أسۍ وضاحت کران، اَکوے فہم چھُ معتبر، سُہ چھُ منہج سلف، باقی کوئی فہم معتبر۔ ترٛیٚیِم دلیل، مختصر، ترٛیٚیہِ چھِنہٕ دلیل کینٛہہ حظ، ٹایمہٕ کہِ قلت اعتبار۔ سورہ نساء آیت نمبر 115، وَمَن يُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ، یُس أمِس نبی علیہ الصلوۃ والسلام ہٕنٛز مخالفت کرِ، امہِ پتن تہِ ییٚلہِ کہِ زن حق گوٚو واضح، وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ، اور ییٚمۍ نہٕ مومنیٖنن ہٕنٛز وتھ اختیار کٔر۔ اور المومنون کم حظ چھِ؟ ابتدٲئی طور چھِنہ صحابہ۔ ییٚمۍ نہٕ مومنیٖنن ہٕنٛز وتھ اختیار کٔر کِہیٖنۍ، تو اللہ تعالیٰ چھُ برونٛٹھ کُن ونان، مَا تَوَلَّا، أسۍ دِمو تٔمِس تُکنُے دکہٕ۔ وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا۔ یہِ کوٚت حظ واتہِ ٹھِکانہٕ أمِس؟ رۄبن دوٚپ، ییٚمِس نہٕ منہج سلف آسہِ، ییٚمِس نہٕ فہم سلف آسہِ، ییٚمِس نہٕ منہج صحابہ آسہِ، یہِ ییٚتٮ۪ن کۭتیاہ انبار دلائل ہٮ۪تھ، یہ کوئی معتبر ہمارے پاس، بلکہ اس کا ٹھکانہ کیا بنے گا؟ کیازِ أمِس آسہِ نا گمراہی مقدر، اور گمراہ انسانس سوزِ پتہٕ پروردگار جہنمس اندر۔ یِم چھِ اَسہِ دلائل میلان۔ اور اَمہِ پتہٕ وٕچھِو تُہۍ سلفو اندر امام مالک بن انس رحمہ اللہ۔ کانٛہہ وَنہِ نا، وٕچھِو حظ، أسۍ چھِ کٲنٛسہِ وَنان، دَپان چھِس، اگر حظ ژےٚ دلائل چھے، وَلہٕ حظ کَر حظ مےٚ موٹِویٹ۔ یہِ چھِ حظ وَنان، دِ حظ پننہِ دلیل، اگر چانہِ دلیل چھِ مضبوٗط، بہٕ مانہٕ چون۔ اگر میانہِ دلیل چھے مضبوٗط، ژٕ مان میون۔ یِہوٚے مسلہٕ گوٚو۔ اکھ معتزلی آو امام مالکس نِش، رحمہ اللہ نِش۔ فرموس، امام صٲب، أسۍ حظ کرو پانہٕ ؤنۍ بحث۔ تُہۍ کٔرِو پنٕنۍ دلائل پیش۔ اگر تُہنٛز دلائل سٹرانگ آسہِ، تۄہہِ کوٚرسو بہٕ موٹِویٹ، بہٕ پکہٕ تۄہہِ پتہٕ پتہٕ۔ لیکن اگر میانہِ دلائل مضبوٗط آسہِ، تۄہہِ کٔمِس پتہٕ پتہٕ چھُو تیٚلہِ پکُن؟ یہِ کیُتھ حظ آفر چھُ امام مالک رحمۃ اللہ علیہ؟ یہِ سمجھِو تُہۍ کتھ۔ کیٛازِ امام مالک رحمۃ اللہ علیہ وقتُک یوٗتاہ بوٚڑ عالم، یہِ ہیٚکہِ نا دلیل سۭتۍ موٹِویٹ کٔرِتھ؟ وٕچھِو امام مالک صٲبُن فتوا۔ اور یہِ کتہِ چھُ یہِ کتاب، یۄس زن امام آجری صٲبُن چھِ کتاب الشریعہ، اکھ چھِ تتھ منٛز، یہِ چھِ واریاہن کتابن اندر حظ الحمدللہ یہِ واقعہ۔ امام آجری صٲب چھُ نا کتاب الشریعہ، ابن بطہ چھُ نا الابانۃ الکبریٰ منٛز، امام ابن عبد البر چھُ نا الانتقاءس منٛز یہِ واقعہ۔ امام مالکن دوٚپُس رحمہ اللہ، ییٚلہِ أمۍ آفر أمِس تھوٚو، دوٚپنَس، ییٚمۍ سٕنٛز دلائل مضبوٗط آسن، تٔمۍ سٕنٛدِس دیٖنس پٮ۪ٹھ کرو عمل، تٔمۍ سُنٛدُے مانو أسۍ۔ دوٚپنَس، اگر ترٛیٚیِم شخص آو، تٔمۍ دیُت اَسہِ دۄیو کھۄتہٕ زیادٕ مضبوٗط دلائل، تیٚلہِ چھا تُہُنٛد مانُن؟ میں اپنا دین معلوم کر چکا، آپ کو اپنے دین کی معلومیت نہیں ہے۔ آپ جدھر اس کو چاہو وہاں ڈھونڈ لو، مجھے ڈھونڈنے کی ضرورت۔ منہج سلفس سۭتۍ چھُنہٕ کٕہٕنۍ کمپرومائز۔ یہِ چھُ علم واضح، یہِ چھُ وحی واضح، یہِ چھُ فہم واضح۔ منہج سلف چھِ حقٕچ اکھ وتھ۔ آپ اس کے بعد کسی سے کہیں گے، "نہیں بابا، آپ مجھے دلائل سے موٹیویٹ کریں، میں اس کو چھوڑنے کے لیے تیار ہوں"، تو یہ صحیح نہیں ہے۔ یہِ چھُ امام مالک رحمۃ اللہ علیہ، یہِ چھُ سلفن ہٕنٛدِس عقیدس تہِ خلاف۔ تہٕ بہرحال، یہِ مجلس چھِ اہم، کیٛازِ ٹایم تہِ چھُ اَسہِ کمٕے حظ۔ اَمہِ پتہٕ چھِ اَسہِ شیخ ڈاکٹر صٲب، تہٕ أسۍ دِمو یِمن تہِ پتہٕ ٹایم حظ۔ صرف کرٕ بہٕ اکھ زٕ چیٖز عرض، أتھۍ پٮ۪ٹھ کرو اختتام۔ اور یہِ آسہِ رد، اصوٗلی رد، نہ صرف مرزا انجینئر علیس، یہِ چھِ تِمن سارنٕے افرادن یا یِم قیامتس تام وۄتھن۔ وجوہات کیٛاہ چھِ بنان؟ اکھ انسان چھُ کتاب و سنتس غلط انٹرپریٹیشن کٔرِتھ اور عام لُکن چھُ یہِ بیوقوف بناوان۔ عام لُکھ چھِ أمۍ سٕنٛدۍ فالوور بنان۔ وجہ کیٛاہ چھُ؟ یہِ چھِ مےٚ کِتاب اکھ حظ، اور بہٕ چھُس یہِ، یِم زن اَسہِ ذمہ دار چھِ معلمٕکۍ، یہِ چھِ عوائق الطلب، عبدالسلام بن برجس۔ یہِ چھِ یِہٕنٛز کِتاب حظ۔ یہِ کِتاب گژھِ لٲزمی طور کُنہِ درسس منٛز روزٕنۍ حظ۔ اگر مےٚ خٲدمس تہِ کُنہِ ساتہٕ موقعہٕ دِیِو، بہٕ کرٕ یِم 10 عوائق، یِم زن شیخن چھِ بیان کٔرمٕتۍ۔ عوائق چھِ حظ پتہ کتھ چھِ ونان؟ عائقہ کتھ چھِ ونان؟ عائقہ گٔے رُکاوٹ، اوبسٹیکل۔ علمہٕ چہِ وتہِ اندر، طلب العلمس منٛز یِم رُکاوٹ چھِ یِوان، یِم کم چھِ یِوان؟ أسۍ ٲسۍ تیٚلہِ پران آداب طالب العلم، سُہ مۄکلووُکھ۔ سُہ ما روٗد وۄنۍ اَسہِ؟ وۄنۍ چھِ کم سے کم طالب علمس واضح کرُن، ژےٚ کُس چیٖز رُکایی وۄنۍ علمہٕ نِش؟ یا ژٕ کِتھ پٲٹھۍ لگکھ تِمن وادین اندر، یِم گُمرٲہی ہٕنٛز وادی چھے؟ یتھ منٛز چھُ شیخ کران العائق الثالث اور العائق الرابع، یِمے زٕ کرٕ بہٕ مختصراً ذِکر حظ۔ وجہ کیٛاہ چھُ بنان؟ شیخ کران بیان، الاعتماد علی الکتب دون العلماء۔ کتھ پٮ۪ٹھ تکیہ کرُن؟ مےٚ چھا ملال پتہٕ یِمن گژھان، نہ مےٚ وہابی بابین چھِ أسۍ ونان یہِ۔ الاعتماد علی الکتب دون العلماء۔ یِم بابی آسن، ان بابوں کو شیخ سمجھا رہے ہیں۔ شیخ، یہِ چھُنہٕ شیخ دپان، ہے، یہِ حظ چھُ سعودی عربُک شیخ۔ یہِ چھُ سُہ صاحب گۄڈٕ، یہِ چھُ ونان شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ، دپان، یہِ اوس سٔتمہِ صدی ہُنٛد مولوی۔ انجینئر مرزا ونان، دپان، یہِ اوس سٔتمہِ صدی ہُنٛد مولوی۔ اور ابن کثیرس ونان، یُتھ ہیوٗ مفسرٕے چھُنہٕ کانٛہہ۔ یہِ چھُنہٕ بِچارس پَیی، ابن کثیر کٔمۍ سُنٛد سٹوڈنٹ چھُ۔ المیہ ہے یہ، واللہ۔ جلال الدین سیوطی رحمہ اللہ لیکھان سیوطی، سیٖنہٕ سۭتۍ کران یا وا تا۔ اور پانس دپان، مےٚ چھِ تُہنٛدِ کھۄتہٕ زیادٕ ویڈیوز، تیٖژاہ چھَنہٕ تٔمِس کِتابے۔ عجیٖب معاملہٕ۔ ییٚلہِ مےٚ اوترٕ یہِ درس دیُت اتھ پٮ۪ٹھ، أہٕنٛدِس مختصر، حالانکہ اَسہِ اوس تاریٖخٕکۍ اصوٗل حظ تتٮ۪ن۔ بۄنہٕ کنہِ چھِ 650 کمنٹس حظ۔ اکھ صاحب چھُ کران دعویٰ، دپان، ییٚمۍ سٕنٛدِس حقس منٛز زیادٕ کمنٹ چھُ، سُے چھُ حقس پٮ۪ٹھ۔ یعنی کمنٹ چھِ دلیٖل، کُس چھُ حقس پٮ۪ٹھ۔ اور اکٲے کتھ چھِ یِتھ پٲٹھۍ شیخ تہِ چھِ اَسہِ ونان، ڈاکٹر منظور صٲب تہِ، دپان، وُنہِ چھِ آسان وُنہِ کینٛہہ وننَے، ڈیمیج ہیز بین، یہِ چھُ کامن یِمن notion, damage has been done، یُتُے چھُ آسان یِمن ونُن۔ فرقہ پرستی بند، دکانوں کو بند کیا۔ بوٗزتو وۄنۍ سلف کیٛاہ ٲسۍ ونان۔ أسۍ کرو نہٕ ییٚتٮ۪تھ شیخ عبدالسلام برجس صٲبُن قول، کیٛازِ شیخ عبدالسلام برجس صٲبُن چھُنہٕ ووٚنمُت پنُن کانٛہہ قول کینٛہہ، أمۍ چھِ صرف سلفن ہٕنٛدۍ اقوال أنۍمٕتۍ، یِمن 10 آیکن۔ اور اتھ سۭتۍ سۭتۍ چھُ عبدالرحمن ناصر السعدی رحمہ اللہ سُنٛد آداب المتعلم و متعلمین، سُہ چھُ بڑٕ پرُن لایق حظ۔ تہٕ فی الحال کرو شیخ سٕنٛدۍ یِم زٕ چیٖز ذِکر حظ۔ قال امام الشافعی، شیخ کران بیان، امام شافعی رحمہ اللہ فرماوان، من تفقہ من بطون الکتب، یُس دپہِ بہٕ کرٕ کتابو منٛز فقہ حٲصِل، بہٕ کرٕ کتابو منٛز احکام، ضیع الاحکام، یہِ کیٛاہ ژھٕنہِ احکام کٔرِتھ؟ گوٚو بابی سٕنٛز گۄڈٕنِچ نِشٲنی چھِ، یہِ ژھٕنہِ احکامٕے برباد کٔرِتھ۔ یہِ کُس ونان؟ یہِ ونان امام الشافعی رحمہ اللہ۔ وکان بعضهم، بعض سلف کران بیان، من اعظم البلیہ، دپان یِم عظیٖم آزمٲیش آیہِ، بجہِ آزمٲیش آیہِ، بجو آزمٲیشو اندر چھِ یہِ آزمٲیش تشیخ الصحیفہ، شیخ آیہِ بناونہٕ کتاب۔ کیٛاہ ونان تہٕ سمجھ؟ یعنی شیخ چھُنہٕ استاد کینٛہہ، شیخ کُس چھُ؟ شیخ چھُ کتاب، الصحیفہ۔ ای الذین تعلموا من الصحف، یِم کمو پٮ۪ٹھ چھِ پران؟ یِم ورقو پٮ۪ٹھ چھِ پران، یِم کتابو پٮ۪ٹھ چھِ پران۔ قال الفقیہ سلیمان ابن موسیٰ رحمہ اللہ، کان یقال، سلیمان ابن موسیٰ اوس بیان کران، لا تأخذ القرآن من المصحفین، یہِ نہٕ قرآن ٲسِو رٹان مصحف والٮ۪ن نِش، یِم قرآن پٮ۪ٹھٕے آسان پران۔ وٕچھِو سلفن ہٕنٛدۍ اقوال کیٛاہ چھِ، واللہ۔ ولا العلم من صحفیین، نہ ٲسۍ علم رٹان صوفین نِش۔ صاد حا فا، یِم کم گٔے؟ یِم گٔے یِمے کتابو پٮ۪ٹھ پرن وٲلۍ بابے۔ وقال امام سعید بن عبد العزیز التنوخی، وکان یساوی بالاوزاعی، یہِ گوٚو برابر امام اوزاعی علمس اعتبار تٔمِس برابر، تیوٗتاہ اوس علم أمِس۔ یہِ کران بیان، لا تحمل العلم عن صحفی، یعنی علم رٔٹِو یِمن صحفی والٮ۪ن نِش، یِم ورقو پٮ۪ٹھ چھِ علم رٹان، یِمن استاد تہٕ شیخ چھِ آسان کتابہٕ۔ ولا تأخذ القرآن من مصحفی، اور تُہۍ رٔٹِو نہٕ قرآن مصحف والٮ۪ن نِش، یِم پانہٕ چھِ لاگان قرآن پرُن۔ وقدیما قیل، بیٚیہِ آو وننہٕ، من کان شیخہ کتابا، ییٚمِس شیخ کُس آسہِ؟ کتاب۔ کان خطاہ اکثر من صوابہ، تٔمۍ سٕنٛز غلطی آسان تُہنٛدیو صحیح آسنہٕ کھۄتہٕ زیادٕ، تٔمِس آسان واریاہ زیادٕ فحش غلطی، لۄکچے یوت نہٕ بلکہِ فحش غلطی آسان تٔمِس۔ امہِ پتہٕ شیخ کران اسہِ زبردست تنبیہ، یہِ چھُ بوٚڑ حظ چیٖز۔ شیخ ونان کیازِ؟ امہِ پتہٕ چھُ شیخ دِوان دلیٖل، دپان أڑۍ چھِ تِتھۍ صاحب تہِ، کُنہِ ساتہٕ چھُ آسان اعرابن ہُنٛد مسلہٕ۔ ییٚلہِ یِمن اعراب پتہ، علمِ صرف پتہ، علمِ نحو پتہ، یا کُنہِ ساتہٕ چھِ نُساخن آسان غلطی گٔمٕژ، یِم چھِ تی سان پران۔ لۄکٕٹ ایگزامپل، یِتھ پٲٹھۍ ڈاکٹر صٲب اوس اَسہِ وَنان، اکھ خطیب چھُ اَکہِ دۄہ خطبہٕ دِوان، دوٚپُن، "کوٹ پہننا حرام ہے، مردن پٮ۪ٹھ چھُ کوٹ لاگُن حرام۔" اَمہِ پتہٕ کٔر أمِس کٲشِر پٲٹھۍ تفسیٖر، دوٚپنکھ، "ہے، پھٮ۪رن کوٚٹ نہ چھُنہٕ جٲیز لاگُن۔" لُکھ گٔے نا پریشان۔ دوٚپُکھ، "ہے، یہ اَسہِ یہِ پھٮ۪رن کوٚٹ، یہِ کلچر اَسہِ نہٕ آز تام کٲنٛسہِ مولوین ووٚنمُت، کوٚٹ لاگُن چھُ حرام، آز کپٲرۍ گوٚو یہِ حرام؟" بہرحال، أکۍ کوٚر غٲرتٕے، دوٚپنَس، "ہے، اَسہِ ؤنۍتو دٔلیٖل، تۄہہِ ووٚنوٕ یہِ کوٚٹ لاگُن چھُنہٕ جٲیز کِہیٖنۍ، دٔلیٖل کیٛاہ؟" دوٚپنَس، "حدیث چھُ واضح۔" پٮ۪ٹھ انجینئر مرزا علی بٲطلس پٮ۪ٹھ تہِ وَنان، ییٚلہِ بابے سے پوٗچھو یِتھ پٲٹھۍ، صحیح مسلم، صحیح بخاری، عام نفر گژھان مرگو بِچار، دَپان، مےٚ حوالہٕ دیُت کِتاب و سُنتُک۔ مولوی صٲب، دٔلیٖل کیٛاہ چھِ؟ دَپان، حدیثس اندر چھُ آمُت، نبیو فرمو صلی اللہ علیہ وسلمو، ییٚمہِ اُمت کٮ۪ن مردن پٮ۪ٹھ چھُ کوٚٹ حرام، زنٮ۪ن پٮ۪ٹھ چھُنہٕ۔ کوٚٹ چھِ وَنان اردوس اندر ریشمس۔ کتھ حظ؟ ریشمس۔ أمۍ کیٛاہ اَتھ کوٚرمُت کٲشُر ترجمہٕ؟ پھٮ۪رن کوٚٹ۔ یہ بابے ہے۔ ییٚلہِ یِمن بابے نِش أسۍ دیٖن رَٹو، یِم کرن کٲشِر پٲٹھۍ سٲنِس پھٮ۪رن پٔٹِس تہِ اِنکار، دَپان، یہِ لاگُن چھُنہٕ جٲیز۔ اَمہِ پتہٕ چھُ شیخ وَنان اکھ اہم نۄقطہٕ، اخذ العلم عن الاصاغر۔ علم رَٹُن کَمن نِش؟ اصاغرن نِش۔ حالانکہ اَتھ پٮ۪ٹھ چھُ حدیث حظ۔ وثبت الحديث عن ابي اميه الجمحي رضي الله تعالى عنه وارضاه۔ یِم کران بیان، ان رسول الله صلى الله عليه وسلم قال، پیغمبر صلی اللہ علیہ وسلم فرمو، ان من اشراط الساعه، قیامت چو نشانیو اندر چھِ، ان یلتمس العلم عند الاصاغر۔ علم کمن نِش یی رٹنہٕ؟ اوٚتام کمن نِش ووٚن اَسہِ کِتاب بناوُن شیخ؟ وۄنۍ کمن نِش؟ اصاغر۔ وۄنۍ چھُ مسلہٕ، اصاغر کمن ونو أسۍ حظ؟ اصاغرس چھِ مختلف تعریفات علماء کٔرمٕتۍ بیان۔ ابن قتیبہ رحمہ اللہ کران بیان، ابن عبد البر کران الجامعس اندر بیان، امام شاطبی رحمہ اللہ کران اعتصامس اندر بیان۔ اکھ تفسیر، بہٕ کرٕ خلاصہٕ امیُک حظ۔ اکھ تفسیر چھُ اصاغرن، یِم گٔے احداث الاسنان۔ سِن کتھ حظ چھِ ونان؟ دندس۔ کٲشِر پٲٹھۍ گٔے لۄکچہِ عمرِ ہٕنٛدۍ، لۄکٕٹۍ لۄکٕٹۍ طالبہِ علم۔ بیٛاکھ تعریف چھُ علماء کٔرمٕژ، یِم گٔے اہل بدعہ۔ یِم غلام قادرٕنۍ دٔلیٖل چھِ ونان، اوپن ہارٹ سرجری۔ ژٕ کوٚر سورُے والٮ۪و تہِ ڈگری، نیر سا، ژےٚ چھُے نہٕ ییٚتہِ علاج، مگر نیٚبرٕ کنہِ کٔرٕکھ تٔمِس اوپن ہارٹ سرجری۔ عجیب عجیب شوق ہے، اور لوگ سبحان اللہ استغفر اللہ پڑھتے ہیں۔ اہل بدعہ نِش چھُنہٕ رٹُن علم کینٛہہ۔ اور ترٛیٚیِم تعریف چھِ امِچ، یِم کم گٔے؟ یِم گٔے علمس اندر یِم ناپختہ آسان، یِم گٔے یِمے بابے۔ یِم نہٕ پختہ آسان علمس اندر، راسخون فی العلم آسہِ نہٕ یِمن، یِم آسان راسخون فی العلم کینٛہہ۔ امہِ پتہٕ شیخ کران ذکر، دپان، وهذه ظاهرة في الحقيقة۔ یُس یہِ مصیبت چھُ، یا کتابو پٮ۪ٹھ علم رٹنہٕ، یا اصاغرن نِش علم رٹنہٕ، داء عضال، یہِ چھُ تیُتھ دود، اتھ چھُنہٕ وۄنۍ علاجی۔ اور امیُک شکار گٔے سون عوام۔ امیُک شکار چھُ وٕنکیٚنس أسۍ عوام وٕچھان۔ بالکل بِکھرے عوامن ہٕنٛدۍ ذہن۔ قلوب آیہِ بِکھراونہٕ، ذہن آیہِ بِکھراونہٕ۔ کیٛازِ یِمن آو وننہٕ، نہ پرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو علم کٲنٛسہِ نِش تہِ رٔٹِتھ۔ حالانکہ ابن سیرین، تُہۍ پٔرِو اتھ حظ یہِ عمر بازمول صٲبُن، یُس زن تِمو چھُ شرح کوٚرمُت ابن سیرین سٕنٛدِس قولس، ان هذا علم الدین، تِم چھِ ونان اتھ منٛز چھِ زٕ چیٖز نیران، من یؤخذ منه العلم ومن لا یؤخذ منه، کٔمِس نِش رٹو علم، کٔمِس نِش رٹو نہٕ علم۔ تِمو چھُ زبردست۔ پتہٕ چھِ ابن عثیمین رحمہ اللہ تِم اقوال ہٲومٕتۍ، کٔمِس کٔمِس نِش چھُنہٕ علم رٹُن۔ اور تتھ پٮ۪ٹھ چھُ شیخن زبردست، یِم زن یِم جو یہ حریت یا جو یہ تحریکات ہوتی ہے، یا تِم یِم زن دپان چھِ أسۍ چھِ بیدٲری مُہِم چلاوان، تِمن نِش تہِ چھُ شیخن منع کوٚرمُت، کیونکہ وہ آپ کو سیاست میں جھنجھوڑ دیں گے۔ امہِ پتہٕ شیخ کران ییٚتٮ۪ن ذکر، فرماوان یِم کم گٔے۔ اور امہِ پتہٕ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سُنٛد قول، یرید لا یزال الناس بخیر ما کان علماؤہم المشایخ۔ لُکھ روزن تیوٗت کال خٲرس پٮ۪ٹھ، یوٗت کال تِم علم آسن رٹان کمن نِش؟ مشایخن نِش، علماء نِش، راسخون فی العلم یِم آسن۔ ولم یکن علماؤہم الاحداث، اور علماء آسن نہٕ لۄکچہِ عمرِ ہٕنٛدۍ۔ لأن الشیخ قد زالت عنہ متعة الشباب۔ وٕچھِو شیخس منٛز کیٛاہ چھُ فٲیدٕ حظ۔ أسۍ کیٛازِ رٹو یِمن عمرِ والٮ۪ن شیخن نِش، یِمن تجربہٕ آسہِ، یِمن خبرہ آسہِ، یِم رسوخ آسن تھاوان اتھ علمس اندر؟ تِکیٛازِ تِمن چھِنہٕ آسان جوٲنی ہٕنٛز رنگیٖنن منٛز پھٔسِتھ، تِم چھِنہٕ جوٲنی ہٕنٛدٮ۪ن رنگیٖنن منٛز آسان کینٛہہ حظ۔ نمبر 2، وحدتہ، اور تِم چھِنہٕ جذبٲتۍ آسان کینٛہہ۔ وعجلتہ، تِم چھِنہٕ یکدم وٕچھان لُکن کیٛاہ چھُ وٕنکیٚنس ویو تہٕ لگاوان فتوا۔ وہ مقصد، ٹارگیٹ، دوٗر اندیش، انسائٹ تھاوان۔ اگر أسۍ وٕنکیٚنس عوامس یہِ فتوا دِمو تو عوام کہاں جائے گی؟ امہِ پتہٕ کران شیخ بیان، والسفہہ، تِمن چھِنہٕ ناپختگی آسان، تِم چھِنہٕ بیوقوف آسان کینٛہہ۔ یِتھے پٲٹھۍ ونان شیخ، ولا یدخل علیہ فی علمہ شبہہ، تِہنٛدِس علمس منٛز چھِنہٕ آسان شُبہات، تِمو چھِ آسان یِم تجربہٕ سۭتۍ وٕچھمٕتۍ یِم شُبہات۔ لہذا علم کن سے لیا جائے گا؟ مشائخ سے۔ مشائخ سے علم لیا جائے گا۔ اچھا، امہِ پتہٕ شیخ ونان مزید بیاکھ چیٖز، دپان ابن عبد البر انا رحمہ اللہ فرمان، سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران، قد علمت متى صلاح الناس ومتى فسادهم۔ مےٚ چھِ پتہ لُکن اندر کر روزِ اصلاح اور لُکھ کر بگڑن۔ مےٚ چھِ تَمِچ علامت پتہ۔ علامت کیٛاہ چھِ؟ اذا جاء الفقه من قبل الصغير، ییٚلہِ مسائل آسن یِوان، احکام آسن یِوان کمن ہٕنٛدِ طرفہٕ؟ لۄکٹٮ۪ن لۄکٹٮ۪ن ہٕنٛدِ طرفہٕ۔ اہن حظ، وُنہِ چھِ أمِس اکھ سیمسٹر دِنَے، یہِ بنیو مُفتی، یہِ چھُ لگان فتوا دِنہِ۔ پٮ۪ٹھٕ لۄکٹٮ۪ن چیٖزن منٛز کیٛاہ فتوہُک تعلق چھُ آسان حلال تہٕ یِم چھِ سینسٹِو اِشوٗز۔ اور یہِ چھِ جلدی تُلان حکوٗمتٕکۍ مسٲیِل۔ کیٛازِ؟ أمِس چھِنہ پاپُلرٹی کَمہِ سۭتۍ میلان؟ ییٚلہِ اَتھ پٮ۪ٹھ اَٹیک کَرِ نتیٖجہٕ، أمِس کَمہِ سۭتۍ میلہِ شہرت حظ؟ مقصد چھُنہ یہِ تہِ آسان۔ دَپان، ہے، فلٲنۍ حظ چھُ، شیخ کَرِ برونٛٹھ کُن بیان، شعلہ بیان خطیب۔ وُنی وَنہٕ بہٕ سُہ کیٛاہ چھُ وَنان شیخ۔ فرمان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد قول، اذا جاء الفقه من قبل الصغير، ییٚمہِ ساتہٕ مسٲیِل احکام فقہ آسہِ یِوان کَمَن ہٕنٛدِ طرفہٕ؟ لۄکٹٮ۪ن ہٕنٛدِ طرفہٕ۔ استعصى عليه الكبير، یِم نِن بڑٮ۪ن تہِ پانس سۭتۍ ڈہٲیِتھ، جیسے آج ہم دیکھ رہے ہیں یہاں۔ وَإِذَا جَاءَ الْفِقْهُ مِنَ الْكَبِيرِ، ییٚلہِ علم آسہِ یِوان، احکام آسہِ یِوان مشایخن ہٕنٛدِ طرفہٕ، تابعه الصغير، لۄکٕٹۍ آسن تتھ پیروی کران، فاهتديا، دۄشوے آسن ہدایت یافتہٕ۔ ییٚلہِ لۄکٕٹۍ ترٛاوکھ یَلہٕ، یِمن دِمو نہٕ گُدام کینٛہہ، یِم کرُکھ نہٕ بنٛد کینٛہہ، یِمن ترٛاوو نہٕ رز کینٛہہ، یِم دِن مارکیٹس اندر فتوا، یِم کرن دیٖنس سۄ تعبیٖر یۄس تعبیٖر نہٕ معتبر آسہِ۔ نتیٖجہٕ کیٛاہ حظ نیرِ؟ نتیٖجہٕ نیرِ بٔڑۍ تہِ گژھن پتہٕ مُبتلا، لۄکٕٹۍ تہِ گژھن شرس منٛز مُبتلا۔ علماء کا انتظار کرے۔ یہِ اوس اَسہِ وَنان اَکہِ دۄہ شیخ مبشر مدنی حفظہ اللہ، دوٚپُن، أسۍ چھِ أکِس مجلِس منٛز بِہِتھ، أکِس ہیٚرمِس علاقس منٛز چھِ أسۍ گٔمٕتۍ، پہٲڑی علاقس منٛز۔ دوٚپُن، وۄنۍ گٔے أسۍ بَتہٕ کھیٚنہِ حظ۔ اَتہِ ووت اَکھ صاحب، دوٚپُن، أمۍ کوٚر سوال علماء کرامن کُن، علماء چھِ بِہِتھ، دوٚپُن، فلٲنۍ جانور چھِ حظ حلال کِنہٕ حرام؟ سُہ آسہِ ہا تٔتھۍ علاقس اندر۔ وُنہِ چھُ عٲلمن جواب دِنَے، عوام منٛز ووت اکھ، دوٚپُن، حلال حظ کیٛازِ؟ تَتھ کیٛاہ چھُ؟ دوٚپُن، وۄنۍ وَنہِ ہا نا یُتُے یوت۔ دوٚپُن، اَمہِ پَتہٕ چھُ وَنان مُبشر صٲب، مےٚ ووٚن حظ ٹھیٖک۔ دوٚپمَس، ژےٚ ٹھیٖک ووٚنتھا، ژےٚ غلط ووٚنتھا، یہِ ہیوٚتُتھ ژےٚ فتوا پانَس مَٹہِ، وۄنۍ چھُے ژےٚ پٮ۪تراوُن۔ یہی ہماری حالت ہے۔ اَمہِ پَتہٕ کَران شیخ ذِکِر ابن عبد البر رحمہ اللہ، ابی احوص سُنٛد قول، ابی احوص عن عبد الله، انکم لن تزالوا بخیر ما دام العلم فی کبارکم۔ توٚتام روٗزِو خٲرس پٮ۪ٹھ یوٚت کال علم کمن ہٕنٛدِ طرفہٕ یی؟ کبارن ہٕنٛدِ، مشایخن ہٕنٛدِ طرفہٕ۔ فاذا کان العلم فی صغارکم، ییٚلہِ لۄکٹٮ۪ن ہٕنٛدِ طرفہٕ لاگہِ علم یُن، لۄکٕٹۍ کھسن یعنی سٹیجن اندر، پتہٕ آسن حلال تہٕ حرام سینسٹِو اِشوٗ اُمتٕکۍ تُلان، سفہ الصغیر الکبیر، لۄکٕٹۍ بٔڑۍ یِن اتھ منٛز ولنس۔ اللہ تعالیٰ بچٲیِن۔ امہِ پتہٕ شیخ ونان، ففی ہذین الاثرین تعلیل لعدم الاخذ عن الصغیر۔ امہِ اثر سۭتۍ یا یِمو دۄیو اثرو سۭتۍ گوٚو یہِ ثٲبت کہِ علم چھُنہٕ اصاغرن نِش رٹُن۔ امہِ پتہٕ شیخ ونان، أتھۍ پٮ۪ٹھ کرٕ بہٕ، نتہٕ چھِ واریاہ اقوال حظ ییٚتٮ۪ن۔ فرمان تنبیہ، یہِ بوٗزِو حظ، تنبیہ کران، فی ہذا الزمان اختل معیار کثیر من العامہ فی تقییم العلماء۔ لُکن ہُنٛد معیارٕے چھُ بدلیومُت علماہن متعلق۔ ییٚتہِ ییٚمۍ تہِ سفید کوٹ لوگ، سُہ بنیو سٔرجن۔ اَسہِ چھُ یِہوٚے معیار۔ شیخ کران بیان، دیٖنس منٛز کوٚرُکھ یی۔ کیٛازِ؟ فجعلوا کل من وعظ موعظة بلیغة۔ ییٚتہِ ییٚمۍ شعلہ بیٲنی کٔر نا، یہِ بنیو بوٚڑ بارٕ۔ پتہٕ وٕچھتو تٔمِس 2K، 3K، 4K، 5K چھُ آسان پکان۔ یورٕ چھُ آسان شیخ ظہور شاہ المدنی حفظہ اللہ، سون ڈاکٹر صٲب چھُ آسان منظور احمد حفظہ اللہ۔ اتھ کیٛاہ چھُ آسان پتہٕ؟ أسۍ چھِ وٕچھان معیار کیٛاہ چھُ لُکن ہُنٛد۔ مگر ہُہ شعلہ بیان خطیب، یُس پننیو یِمو اندازِ تکلم سۭتۍ، سحر بیٲنی سۭتۍ، لُکھ چھِ دپان، یُتھ ہیوٗ عٲلِم چھُ۔ شیخن چھِ ترٛاوان مشایخن أتنی، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چھِ رٹان۔ امہِ پتہٕ کران شیخ ذِکر، او القی محاضرات ہادفہ۔ مےٚ باسان شیخس چھُ اوسمُت یِہوٚے انجینئر مرزا مراد ییٚتٮ۪ن، اگرچہ أمۍ ووٚن نہٕ ناو۔ یا تِم چھِ تِمن مضموٗنن پٮ۪ٹھ کتھ کران جو سلگتے ہوئے مضامین ہوتے ہیں۔ بہٕ وَنہٕ تۄہہِ لۄکُٹ ایگزامپل، اور اَمہِ سۭتۍ گژھِ انجینئر مرزا علی سٕنٛز علمی وُکتَے حٲصِل۔ یُس یہِ حدیث عمار، حدیث عمار چھِنہ یہِ بار بار وَنان رضی اللہ تعالیٰ عنہ و ارضا۔ تۄہہِ چھُو وٕچھمُت امام بخارین ییٚمہِ ساتہٕ یہِ حدیث اوٚن، کیٛازِ فقہ البخاری فی تراجمہ، امام بخاری صٲبُن فقہ تہِ چھِ أسۍ فِکرِ تران تِہنٛدۍ ابواب گنٛڈنس اندر۔ تۄہہِ چھُو وٕچھمُت تٔمۍ کیٛاہ چھِ ہیڈنگ تھٲومٕژ تَتھ امام بخاری صٲبن، ییٚتٮ۪ن تٔمۍ حدیث عمار چھُ اوٚنمُت؟ یہِ چھُ دۄن جایَن اَنان امام بخاری اور امام مسلم اَنان أکِس جایہِ۔ تٔمۍ کیٛاہ چھِ تَتھ ہیڈنگ حظ تھٲومٕژ؟ کہِ گرد ٲس کھژان سیدنا عمارس، پننہِ دستِ مبارکہٕ دیُتُس پھش رسول اکرم صلی اللہ علیہ وسلم۔ أتھۍ تحت چھُ پتہٕ حدیث آمُت۔ باقٕے ہسا ٲسۍ اکھ اکھ کٔنۍ انان، سیدنا عمار کٔژ اوس انان؟ پتہٕ فرمووُس، ویحک عمار، اے عمار، ژےٚ چھےٚ پتہ ژےٚ کیٛاہ گژھِ؟ انک تقتلک فئۃ باغیۃ، ژےٚ کری اکھ باغی جماعت قتل۔ اگر امام بخاری ہسا چھُنہ یہِ کڑُن، یعنی العیاذ باللہ، یُس سیدنا علی رضی اللہ تعالیٰ عنہ خلاف چھُ، یا یِم زن سیدنا عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِ قصاصُک چھُ کران مطالبہٕ، تِم چھِ بٲطلس پٮ۪ٹھ، تیٚلہِ آسہِ امام بخاری پٮ۪ٹھ کِنی ہیڈنگ۔ محدثو چھُنہٕ کُنہِ جایہِ یِژھ ہِش ہیڈنگ تھٲومٕژ۔ گوٚو محدثن اوس نہٕ اَتہِ تہِ مسلہٕ مطلوب، یا اوس ضمناً یہِ حدیث۔ اور پتہٕ کیٛاہ چھُ تَتھ معنی و مفہوم، وہ کسی اور مجلس میں ہے۔ اَمہِ پتہٕ کران شیخ بیان، وألقى محاضرات هادفة۔ ییٚتہِ چھُ سُہ عٲلِم بنان، یُس نہ یِمن پتہٕ دپان، ہے، تُہۍ چھِو کران کتھ، تُہۍ گٔیوٕ ریاضی مولوی۔ ایسے ہی طعنہ دیا جاتا ہے نا۔ تۄہہِ چھا پتہ حکوٗمتٕکۍ مسٲیِل؟ فلٲنی نِش گژھِ بوزُن۔ سُہ فلٲنۍ چھُ 13 وُہُر، 13، 14 وُہُر حظ۔ فلٲنی نِش گژھِ بوزُن، پتہٕ گژھِ بیان بوزُن، تُہۍ چھِو کھوژان۔ تۄہہِ چھو پتہ، تُہۍ چھِو ونان منہج السلف، منہج السلف، نہ چھُو سیاستٕکۍ مسٲیِل پتہ تہٕ نہ چھُو خلافتٕکۍ مسٲیِل پتہ، نہ چھُو عوامس یہِ باوان، ژَتہِ چھِو تُہۍ کھوژان۔ شیخ کران یی بیان۔ اَمہِ پتہٕ فرماوان، أو خطب جمعة، ییٚمۍ تہِ ییٚتہِ جمعہ پوٚر، سُہ کیٛاہ بنیو ییٚتہِ؟ سُہ بنیو عٲلِم۔ یہِ چھُ شیخ تہِ ونان۔ عالما يرجع إليه في إفتاء۔ وۄنۍ گٔیو أمِس تھاوان مولوی صٲب وازس تامی، واعظ شریفس تام، دپان، نہ، أمِس چھُ فتوا تہِ منٛگان۔ اَمہِ پتہٕ کران شیخ بیان، ويؤخذ العلم عنه، اَمہِ پتہٕ چھُ علم تہِ أمِس نِش۔ پتہٕ چھُ شیخن وضاحت کٔرمٕژ، بہٕ چھُس نہٕ ونان کہِ لۄکٹٮ۪ن نِش مہ رٔٹِو علم۔ ییٚتٮ۪ن نہٕ بٔڑۍ بٔڑۍ شیوٗخ آسن، تتٮ۪ن آسن لۄکٕٹۍ لۄکٕٹۍ، لیکن یِم آسن یِمن شیوٗخن تابع، یِم آسن یِمن نِش رہنمٲیی رٹان، یِم آسن یِمن نِش منہجٕکۍ مسٲیِل پرژھان، منہج آسن یِم استغرار سان، یعنی مضبوٗطی سان رٹان، تیٚلہِ چھُنہٕ لۄکٹٮ۪ن نِش علم رٹنس کانٛہہ قباحت۔ آو مسلہٕ سمجھ؟ مگر مطلقاً تُہۍ دٔپِوُن یِہوٚے لۄکٹُے، یِہوٚے اصاغر، یا یِمے سُلگ تہٕ یِمے خطیب، یِم بناوکھ عٲلِم، یِمنٕے پرٛژھو أسۍ حلال تہٕ حرامٕکۍ مسٲیِل، مشایخ آسن ہُکُن، مشایخن آسہِ یِوان پرٛژھنہٕ کِہیٖنۍ، یہِ چھُ تبٲہی تہٕ بربٲدی ہُنٛد بوٚڑ بارٕ سبب۔ اور بیٚیہِ چھُ شیخن اکھ اہم نۄقطہٕ ووٚنمُت، دوٚپُن، تٔمِس نِش رٔٹِو علم، ییٚمۍ سُنٛد ریش آسہِ سفید گوٚمُت علمس منٛز۔ مےٚ ما چھُ سفید، مےٚ چھُ کاژُر۔ بہٕ آوُس نہٕ علم دِنہِ، بہٕ آوُس تھوڑا نصیحت کرنہِ۔ یِمن نِش یِمن سفید آسہِ ریش گوٚمُت اور سُہ آسہِ گوٚمُت درس و تدریسس اندر، علم و تعلمس اندر آسہِ سُہ گوٚمُت۔ کیازِ یِمو چھِ آسان یِم جوٲنی ہٕنٛز رنگیٖنی ترٛٲومٕژ۔ أسۍ چھِ لۄکٕٹۍ لۄکٕٹۍ طالبِ علم، اَسہِ پَزِ ہمیشہِ مشایخن تابع روزُن، مشایخن تِمن سۭتۍ یہِ حظ یہِ الحمدللہ رٲبطس منٛز روزُن، تِمنٕے نِش یِم زَن منہجٕکۍ مسٲیِل آسہِ تِمن سۭتۍ گۄڈٕ وَنُن، یا تِمن سۭتۍ مشورٕ کرُن، کتٮ۪ن رٹہٕ بہٕ علم، کتٮ۪ن رٹہٕ نہٕ بہٕ علم۔ یہِ چھُ بڑٕ اہم حظ۔ توے چھِ یِتھۍ افراد اُمتس بِکھراوان، تِکیازِ اُمتس چھُنہٕ کانٛہہ معیار علم رٹنُک۔ اُمت چھُ ییٚمہِ سۭتۍ وٕچھ نا فیس بُکس پٮ۪ٹھ کھوٚت، سوشل میڈیاہس پٮ۪ٹھ کھوٚت، أمِس چھُ جُبہٕ دستار، یہِ بنیو بوٚڑ بارٕ عٲلِم۔ تتھ چھُنہ أمِس تہِ عادت، یہِ چھُ ونان، شیخ، نہ، یہِ کرٕ بہٕ یہِ قول ذِکر حظ، مےٚ دیٖزیو معٲفی حظ، یہِ قول کرٕ بہٕ ذِکر حظ، کیازِ یہِ چھُ بڑٕ اہم قول حظ۔ یہِ قول چھُ سیدنا فضیل ابن عیاض رحمہ اللہ سُنٛد، فرماوان، لو رأيت رجلا اجتمع الناس حوله، ییٚلہِ بہٕ کٲنٛسہِ شخصس أنٛدۍ پٔکۍ چھُسکھ نا لُکھ وٕچھان، لُکن ہٕنٛز بھیٖڑ، لُکن ہٕنٛز جمگٹ، لقلت، بہٕ چھُس دپان، هذا مجنون۔ أسۍ کیٛاہ ونان؟ هذا عالم دهر۔ فضیل ابن عیاض کیٛاہ ونان؟ هذا مجنون۔ أسۍ چھِ دپان، یُتھ چھُ علامہٕ ہیوٗ چھُنہٕ کانٛہہ۔ فضیل ابن عیاض رحمہ اللہ کران بیان، یہِ چھُ مجنون۔ کیٛازِ؟ من الذي اجتمع الناس حوله؟ کُس آسہِ سُہ صاحب ییٚمِس نہٕ لُکن ہُنٛد جمگٹ أنٛدۍ پٔکۍ گژھِ؟ لا يحب أن يجود كلامه لهم، سُہ لاگہِ نہٕ پنُن کلام تمہِ آیہِ پیش کرُن تاکہِ لُکھ گژھن مےٚ ایٚکسیپٹ کرٕنۍ۔ کیونکہ حدیثس منٛز تہِ آو، ان من البیان لسحرا، او کما قال علیہ الصلوۃ والسلام۔ کینٛژن بیانن منٛز کیٛاہ چھِ آسان؟ سحرنگٲری، جادوگری۔ انسان چھُ بوزان، دپان، ہے، یہِ کتہِ چھُ غلط ونان؟ سب سے بنیادی بات یہ ہے، أکۍ صاحبن ووٚن مےٚ، ییٚلہِ تٔمۍ یی ووٚن، دوٚپُن، ہے، تُہۍ حظ چھِو ونان، علم کٔمِس نِش رٹو، کٔمِس نِش رٹو؟ تُہۍ وٕچھِو، کمن نِش چھُ علم رٹان۔ تیٚلہِ ابو ہریرہ روٚٹ شیطانس نِش، رضی اللہ تعالیٰ عنہ۔ یہِ چھِ حظ یِوان اکثر یہِ دھوکہٕ دِنہٕ؟ ییٚلہِ حظ ابلیس آو، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ ماموٗر کتھ پٮ۪ٹھ آمُت تھاونہٕ؟ صدقے فطرس پٮ۪ٹھ۔ پتہٕ آو ترٛٮ۪ن دۄہن کنٹِنیو شیطان۔ آو نا؟ پتہٕ ووٚنُس أمۍ شیطانن، دوٚپنس، ژٕ ٲسۍ زِ پران آیت الکرسی، یتھ کٔرِنۍ نہٕ شیطان حملہٕ۔ أمے روٚٹ تیٚلہِ شیطانن نِش۔ یُس تہِ کتھ صحیح ونہِ، اَسہِ پزِ رٹٕنۍ۔ اَسہِ چھُنہٕ وٕچھُن کتھ کرن وول کُس چھُ، اَسہِ چھُ وٕچھُن کتھ کیٛاہ چھُ ونان۔ یی چھِ حظ یِوان وننہٕ، یہِ چھُ بٲطل مفہوٗم۔ اَتھ چھُ علماء کرامو رد کوٚرمُت اَتھ قولس۔ یہِ وَنُن کہِ تُہۍ وٕچھِو وَنَن وول کیٛاہ وَنان، یہِ مہٕ وٕچھِو وَنَن وول کُس چھُ۔ کیٛازِ؟ یِہوٚے حدیث وَنو أسۍ یِمَن گۄڈٕ۔ یہِ چھِ حظ آیت الکرسی رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل گٔمٕژ کِنہٕ ابلیسَس پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ ابو ہریرہن روٚٹ نا تٔمۍ سُنٛد سُہ حدیث یا تٔمۍ سٕنٛز یہِ کتھ یوٗت کال نہٕ تٔمۍ یتھ تصدیٖق کٔر رسول اکرم صلی اللہ علیہ وسلم نِش۔ سُہ آو نا پیغمبر صٲبس نِش۔ پتہٕ ووٚنُس پیغمبر، بلکہِ أکِس رِوایتس منٛز چھُ آمُت، دوٚپنس، "وَن سا پننِس مہمانس سۭتۍ کیٛاہ کوٚرُتھ؟" یہِ چھُ آمُت أکِس رِوایتس اندر۔ ترٛٮ۪ن دۄہن آو کنٹِنیو۔ ترٛیٚیمہِ دۄہ ووٚنُس، دوٚپنس، "سُہ کیٛاہ اوس؟" "سُہ اوس کذوب، سُہ اوس شیطان۔ تٔمۍ ووٚنُے، سُہ چھُ اَپزیور، مگر ووٚننَے کیٛاہ؟" گوٚو، یوٚتَتھ تام نہٕ پیغمبر کریم علیہ الصلوۃ والسلام اَتھ تصدیٖق کٔر، ابو ہریرہ روٚٹ نہٕ أمِس نِش۔ أسۍ تہِ پرٛژھو علماہن، أسۍ وَنو علماہن، دَپوس، ییٚمہِ نِش ہٮ۪کو حض علم رٔٹِتھ؟ اگر علماء أہٕنٛدِس تزکیہ مراد چھِ یہِ چیٖز، یِم دِن ضمانت، أمِس چھُ منہج ٹھیٖک، الحمدللہ، نور علی نور۔ لیکن پانے نِم بہٕ بنٲیِتھ، نہ حض، مےٚ چھُنہٕ ضوٚرتھ کینٛہہ، بہٕ یُس تہِ سوشل میٖڈیاہَس پٮ۪ٹھ یِیہِ، فہو شیخی، یہِ چھُ مےٚ شیخ، یہِ چھُ بربٲدی ہُنٛد سبب، یہِ چھُ تبٲہی ہُنٛد سبب۔ اللہ تعالیٰ ہَس کرو زارٕ پار، اَسہِ دِیِن پننٮ۪ن مشایخن نِش علم و تدبر، علم و تعامل کرنُک توفیق، اَسہِ تھٲیِن سانٮ۪ن مشایخن حفظ و امانس اندر۔ رب العالمین پوشنٲیِن سانٮ۪ن مشایخن ہُنٛد یہِ حض یہِ سایہِ، اور اَسہِ دِیِن یِہنٛدِ علمہٕ نِش بھرپوٗر، یہِ حض یہِ بھرپوٗر اَتھ فٲیدٕ تُلنُک توفیق۔ اور بیٚیہِ چھِ أسۍ بیٚیہِ اَکہِ لَٹہِ شُکریہ کران معلم ادارُک، اللہ تعالیٰ دِیِن یِمن دِن دُگنی رات چُگنی یِمن ترقی۔ اور تۄہہِ سارنٕے چھُ مےٚ یِہوٚے استدعا، تُہۍ روٗزِو جُڑِتھ یِمن علمی ماحولن سۭتۍ، علمی مجالسن سۭتۍ، علماہن سۭتۍ، تیٚلہِ چھُ بچاو کم مُمکِن، ورنہ فتنے بہت ہی شرانگیز ہے۔ اللہ تعالیٰ بچٲیِن، انسان گژھِ پتہٕ تٔتھۍ فتنس منٛز مبتلا، بیٚیہِ ترٮ۪س نہٕ فکرِ۔ کیازِ مےٚ آیہِ یہِ تہِ شکایت، کینٛہہ اہل حدیث مولوی ہسا چھِ انجینئر مرزا علیس فالوور، یہِ تہِ چھِ المیہ۔ مطلب، مگر تِم کم چھِ؟ وہ وہی ہے جو صوفی ہے، جو کتابوں سے پڑھتے ہیں، وۄنۍ ناو چھُ پانس دیُتمُت، تِم چھِ تٔمۍ سٕے نِش مُتٲثر۔ ورنہ کوئی، بہٕ اوسُس ژھانڈان یِمن 6000 کمنٹن منٛز کانٛہہ اہل علمو اندر کُنہِ تہِ مسلکُک، یہِ کرِ نا رد، لیکن مجھے کوئی عالم نہیں ملا۔ یہ اس چیز کی دلیل ہے، أمِس یِم تہِ فالوور چھِ، وہ وہی ہے جو صوفی ہے، جو کتابوں سے علم لیتے ہیں۔ سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ السلام علیکم ورحمۃ اللہ۔